کُنہِ ساتہٕ چھُ آسان کانٛہہ نفر تٔمِس چھُنہٕ مال آسان کِہیٖنۍ، سُہ چھُ ژوٗر کرنہٕ خٲطرٕ گژھان مجبوٗر، لیکِن اگر أسۍ زکات سٲری دِمو نا غریٖب کیاہ گژھِ، غریٖبن تہِ گژھِ یُس یہِ اگر کُنہِ ساتہٕ تِمن کیاہ ہستُک یہِ نار آسہِ دوٚدمُت سُہ کیاہ گژھِ امہِ زکات ذٔریعہٕ ٹھنٛڈٕ، یہِ چھِنہٕ أسۍ تِمن مِنت تھاوان کینٛہہ، یہِ چھُ رۄبن حق تھوٚمُت مُقرر کٔرِتھ، گوٚو اتھ منٛز چھُ یہِ فٲیدٕ تہِ آو سمجھ، گوٚو یُس زکات دِنہٕ وول آسہِ أمِس پٮ۪ٹھ چھُ خرچاوان کُس اللہ تعالیٰ چھُ أمِس امیُک بدلہٕ کران عطا، اور یُس چیٖز اللہ تعالیٰ أمِس عطا کرِ سُہ چھُ أمِس خیرُک تہٕ برکتُک باعث آسان، گوٚو اس لیے اتہِ تور فِکرِ پوٗنٛژِم کیاہ آسہِ زکات چھِ انان کھینچِتھ کیاہ برکت اور خٲر أمِس شخصس. رمضان یِتھ پٲٹھۍ تۄہہِ پتہ چھو کہِ اَسہِ یَتھ ٹاپِکَس پٮ۪ٹھ کَتھ کَرٕنۍ چھِ سُہ چھُ زکاتَس سۭتۍ تعلُق تھاوان، یُس اِسلام کیو اَرکانو منٛزٕ ترٛیٚیِم رُکُن چھُ، شہادتین اور نٮ۪ماز اور پَتہٕ چھُ ترٛیٚیِم کیٛاہ زکات، اور أتھۍ متعلق چھِ اَسہِ اِنشاء اللہ تعالیٰ کَتھ کَرٕنۍ. تو اَتھ متعلق یُس أسۍ کَتھ کَرو ییٚتٮ۪ن سۄ کَرو أسۍ سَتَن نُقطَن تحت، کٔژَن؟ سَتَن. اور تَتھ منٛز وٕچھو أسۍ گۄڈنٮ۪تھ کہِ زکات کیٛاہ گوٚو لُغتَن عربی زبانہِ اعتبار کیٛاہ چھُ اَتھ معنی اَتھ لفظَس، اور بیٚیہِ اِصطلاحَن پَتہٕ یعنی اَسہِ یُس وَنناو کہِ زکات دِیِو سا سُہ کیٛاہ گوٚو. دوٚیِم وٕچھو أسۍ کہِ منزِلَتُ زکات فِل اِسلام، اِسلامَس منٛز کیٛاہ چھُ اَمیُک مقام مرتب زکاتُک، اور ترٛیٚیِم فوایِدُ زکات، زکاتٕکۍ فوایِد، اور ژوٗرِم حُکمُ زکات، زکاتُک حُکُم کیٛاہ چھُ، حالانکہِ اَسہِ چھِ سُہ پَتہٕ ہٕے گۄڈنٮ۪تھٕے کہِ یہِ چھُ اِسلام کیو اَرکانو منٛز اَکھ رُکُن، اور پٲنٛژِم سُہ گوٚو شروٗطُ وجوٗبِ زکات، زکات واجِب گژھنہٕ خٲطرٕ کَم کَم شروٗط چھِ أمِس نفر یعنی کَم کَم کَنڈِشَنٕز چھِ اَمہِ خٲطرٕ ییٚمہِ پَتہٕ زکات أمِس پٮ۪ٹھ واجِب گژھان چھِ، اور شیٚیِم سُہ گوٚو فی ما تجیٖبُ فی ہِ زکات، کَمَن چیٖزَن منٛز چھِ زکات یعنی کَتھ کَتھ چیٖزَس چھِ زکات کھَسان اور کوٗتاہ کھَسان چھِس، اور سٔتِم گوٚو پوٚتُس مصارِفُ زکات، زکاتٕکۍ مصارِف یعنی زکات کَمَن کَمَن وَتَن منٛز چھِ پوٚتُس أمِس خرچاوٕنۍ، گوٚو یِمَن سَتَن پویِنٛٹسَن تحت کَرو أسۍ اِنشاء اللہ تعالیٰ کلام. اِنشاء اللہ اِفطارَس چھُ وٕنہِ کوٗتاہ، زٕ گٲنٛٹہٕ پیٚٹھی چھِنا، اِسلیے زٕ گٲنٛٹہٕ تہِ ہٮ۪کَن لٔگِتھ ہٮ۪کَن نہ، اِنشاء اللہ تعالیٰ اگر کانٛہہ تھَکہِ سُہ ہیٚکہِ نیٖرِتھ تہِ یا سُہ ہیٚکہِ لَرٕ تہِ ترٛٲوِتھ، پَرواے چھُنہٕ کِہیٖنۍ تہِ. گوٚو سَتَن یعنی پویِنٛٹَن تحت چھِ اَسہِ کَتھ کَرٕنۍ، اور گۄڈنیُک چھُ تَتھ منٛز کیٛاہ زکات لُغتَن وَصطلاحَن یعنی زکات عربی زبانہِ اعتبار اور بیٚیہِ اِصطلاح یعنی اِصطلٲحی اعتبار، چوٗنٛکہِ سٲنۍ شریعت چھِ کیٛاہ عربی شریعت چھَنا، اس لیے تَمہِ موٗجوٗب چھُ اَسہِ گۄڈٕ وٕچھُن کہِ یہِ چھُنہ عربی زبانہِ منٛز گوٚمُت قرآن نازِل، اور سون پیغمبر اوس عربَن منٛز آو سُہ مبعوث کَرنہٕ صلی اللہ علیہ وسلم، گوٚو اس لیے اَسہِ تَتہِ آسَن نہٕ تِم لفظ ٲسۍ عربیَس منٛز اِستعمال گژھان، اور تَمہِ موٗجوٗب چھِ أسۍ وٕچھان کہِ زکات یُس چھُ عربی زبانہِ اعتبار چھِ اَتھ مُختلِف معانی، اَکھ معنی چھُ اَتھ اَطہارا پٲکی، اَکھ معنی چھُ اَتھ اَنما یعنی کُنہِ چیٖزَس منٛز ہُرٮ۪ر گژھُن بَڑُن کانٛہہ چیٖز، یِتھَے پٲٹھۍ چھُ اَکھ بیٛاکھ معنی زکاتَس البرکہ برکت، خٲرٕچ کثرت اور برکت کَتھ چھِ أسۍ وَنان، خٲر آسُن کٔثیٖر اور دٲئم تَتھ چھِ أسۍ وَنان برکت، یِتھَے پٲٹھۍ چھُ بیٛاکھ معنی زکاتَس المدح تعٲریٖف کَرٕنۍ، اللہ تعالیٰ فرماوان فلا تُزکو انفسکم، پنٛنٮ۪ن نفسَن مہٕ کٔرِو پانَے تعٲریٖف، رۄب چھُ تۄہہِ متعلق رۄب چھُ زانان کہِ تۄہہِ منٛز کُس چھُ تقوا وول، گوٚو زکاتَس چھُ بیٛاکھ معنی تعٲریٖف کَرٕنۍ تہِ آ سَمجھ، گوٚو یہِ گوٚو کیٛاہ یہِ چھُ لُغت اعتبار، أسۍ گژھو نہٕ زیادٕ تفصیٖلَس منٛز کینٛہہ اَمِچ ریفرَنٕس یا باقٕے، أسۍ وَنو کہِ زکاتَس چھُ مُختلِف معنی کَمہِ عربی زبانہِ اعتبار، اور یُس یہِ زکات چھُنہ یہِ چھِ ترٛٮ۪ن قٕسمَن ہِنٛز، اَکھ چھِ أسۍ وَنان زکاتُ نفس، اَکھ گوٚو نفس پَنُن پاک کَرُن شِرکہٕ نِشہِ کُفرٕ نِشہِ نِفاقہٕ نِشہِ گۄنہو نِشہِ بُرٕ اخلاقو نِشہِ، یہِ تہِ چھُ اَتھ چھِ وَنان کیٛاہ زکاتُ نفس یعنی پَنُن نفس، یہِ چھُ ہمیشہِ أکِس اِنسانَس کَرُن چاہے أمِس اَتھ چھُنہٕ کانٛہہ نِصاب، اَتھ چھُ نِصاب کہِ ییٚلہِ أمِس نفس پوٗرٕ پاک گژھِ تیٖتِس کالَس چھُ أمِس پَنُن نفس پاک کَرُن، اور کانٛہہ نفر ہیٚکیٛاہ ؤنِتھ کہِ مےٚ گوٚو وۄنۍ نفس پوٗرٕ پاک، نہ یُتھُے أمۍ ووٚن کہِ مےٚ گوٚو وۄنۍ نفس پوٗرٕ پاک یہِ چھِ أمِس ناپٲکی ہِنٛز نِشٲنی، آ سَمٕجھ، گوٚو غرض چھُ گۄڈنیُک چھُ یہِ. دوٚیِم گوٚو زکاتُ البدن، سُہ گٔے بدنٕچ زکات، یَتھ أسۍ وَنان چھِ زکاتُ الفطر، یَتھ سیامَس سۭتۍ تعلُق چھُ، تَتھ چھُ علماء گنٛزراوان کَتھ سۭتۍ زکاتُ البدن، تَتھ تہِ چھُ رسول اللہ صلی اللہ علیہ وسلم احکام کٔرمٕتۍ بیان کہِ کٔمِس کٔمِس کِتھ پٲٹھۍ کوٗتاہ چھُ تٔمِس دیُن، سُہ چھُنہٕ وٕنکٮ۪س سون ٹاپِک. اور ترٛیٚیِم چھُ زکاتُ الاموال، مالٕچ زکات کیٛاہ مخصوٗص مالَن یۄس زکات چھِ یِوان دِنہٕ تٔتھۍ متعلق چھِ ییٚتٮ۪ن أسۍ کَتھ کَرٕنۍ، اور سُہ کیٛاہ اَسہِ ووٚنمُت لُغتَن کَتھ چھِ أسۍ وَنان، وۄنۍ وٕچھو أسۍ اِصطلاحَن کَتھ چھِ أسۍ وَنان، یعنی یۄس زکات اَسہِ وَننہٕ آو کہِ یہِ دِیِو سا سُہ کیٛاہ گوٚو، تَتھ چھِ علماء کَران ڈیفنِشَن بیان چھِنا تعریٖف ڈیفنِشَن کُنہِ چیٖزٕچ، کُنہِ ساتہٕ چھُ گژھان ڈیفنِشَن سۭتۍ کانٛہہ چیٖز سَکھ، مگر یہِ ڈیفنِشَن پَرنہٕ برونٛٹھ تھٲیزیو تُہۍ یاد کہِ اَسہِ چھِ پَتہ زکات کیٛاہ گوٚو،
چھنا پتہ زکات چھ یس دیوان چھنی سونس ہسا چھ یوتا زکات ربس ہسا چھ یتھ پیٹ زکات یمن کٹن ہسا چھ یتھ پیٹ زکات چھنا یتھ بہ ڈیفینیشن ون تہ گوسن پتہ مشیت گسن کہ ہن کہ اس کیا اصلی زکات کیا چھ گو بہرحال ڈیفینیشن ایلس وچان چھ امیچ اچھ مختلف تعریفات علماء کرام بیان یس اخ ڈیفینیشن چھ تہ مز ونا التعبد للہ تعالی یس چھ رب سنس کیا عبادت أمس ذريش رب سنس كيا كران يلي زكاة ديوان شيء رب سنس عبادة كران كتبت بإخراج حق واجب مخصوص شرعا إيش نبر كران بني مال مز أخ واجب حق يس شرعي اعتبار مخصوص شو آمد كران بني مرزي بتني كه شريعة تنشو سو مخصوص كورمت كي تاي كوتا حق شو كارون من مال المخصوص اور هر مال اسن كيا بلكي مخصوص قسم كيا مال شيء بيوان دون إيش بيشو سبب مور خون سو مخصوص مال كيا شو اور ہر وقت نہیں کیا فی وقت مخصوص اور اچھو وقت تھی کیا مخصوص لطائفت مخصوص اور پتہ نہیں کیا یہ پہ امس یمس امس خوش گھس تمس دینا تم جمع سا جماعت تھی مخصوص یمس امس یہ زکاة دین چھ بشروط مخصوص اور اچھ کیا مخصوص شروط شروط و سان یعنی شروط و سان اکس خاص جماعت اس کن پن مخصوص مال منز اخ مخصوص حصہ کڑن اس واجب امس پہ آمت تھو امہ ذریعہ رب سن عبادت کران اتھ کیا دپان زکاة یہ پتہ گو یہ نا سخ چیز کہین تھی اس ڈیفینیشن ات مز کیا ون کڑن ہسا پن مال مز اخ حصہ اور بی آو ون کہ یعنی یہ شرعی طور پر مخصوص کہ کچھ ہن کڑن اور سہ مال تہ مخصوص کت کت کھسان اور یہ مخصوص کہ کمس دین اور وقت تہ مخصوص تمہن چیزن متعلق برونٹھ کن ون کیا پھر کس نقطہ اس پہ سات اخ مکلو ٹھیک ہے اخ مکلو یہ لکٹ ہاں تھی گزو نا زیادہ خوش کی مکلو ہسا اچھا اس میں اتھ لگ ٹائم یہ مکلو اس سی گو فی الحال تر فکر کیا زکاتس عربی زبان اعتبار مختلف معنی پکی ہند معنی برکت معنی زیادتی ہند معنی تعریفن ہند معنی وون نا اسے لیکن پتہ وون یت زکاتس متعلق اس کت کران سو اس کیا زکات الاموال یت اس ڈیفنیشن بیان کر وش دم سو گو منزلۃ الزکات فی الاسلام زکاتس کیا مقام مرتبہ کت مز اسلامس مز اور اس زکات یہ کس نقطہ دم اور اس مقام مرتبہ خاطر کرو اس ست چیز ذکر کس ام تل ام تل تر اس فکر دم نقطہ کہ زکات مقام مرتبہ کیا اسلامس مز وچ گک امیک مقام مرتبہ کت پہ تران فکر یہ الرکن الثالث یہ اسلام کیو ارکانو مز کس رکن تریم رکن گو اسلامک ارکان چھ تم ساروی کھت زیادہ اہمیت حامل گو تم لحاظ ات تران پانے فکر یل اسلام کیو ارکانو مز تریم رکن ات تران فکر یہ اہم آسان چھ ارکان کیا یہ پہ کھانا بلڈنگ کھڑا آسان اگر تم ہٹاو سو بلڈنگ دارن تک مجھے کمزوری اور اگر تم سی ہٹن سی وس ات تر فکر زکات مقام مرتبہ تران فکر امہ سی گک نقطہ سہ کیا گو یہ اسلام کیو ارکانو مز تریم رکن اور دم کت پہ تران امیک مقام مرتبہ فکر سہ گو قرینۃ الصلاۃ فی کتاب اللہ یہ قرآنس مز نماز ست آمت جوڑن اللہ یعنی قرآنس مز آمت ترہن جائن آمت قرآنس مز مثال کے طور پر کن سات صدقہ آمت کن سات صدقات آمت آواز سمجھ اتھے پہ بہن جائن آمت یہ کت مز یعنی ترہن جائن زکات لفظ آمت اور بہن جائن بی ات باقی الفاظ تہ امہ خاطر آمت اور بیس تو کثرت سان و عقیم الصلاۃ و آت الزکات سوچ نماز ست کیا زکات تہ ذکر آواز سمجھ گو یوتہ زیادہ ذکر آسہ قرآنس مز کن چیز سہ کیا تمہ اہمیت ہاوان گو زکات ذکر واحد جائن قرآنس مز اور بیس نماز ست امیک ذکر اور نماز ہز اہمیت اس پتہ امہ تل تہ تران فکر کہ زکات اہمیت منزلہ مقام مرتبہ اسلامس مز تریم سہ گو کہ یہ اتنت سنت النبی صلی اللہ علیہ وسلم بالزکات عنایت دقیقتا فائقہ یہ سنت نبی صلی اللہ علیہ وسلم یعنی نبی صلی اللہ علیہ وسلم ہم احادیث تمو بیان کور یعنی ات متعلق کیا دقیق یعنی ڈیٹیلڈ آمت بیان کرنے کہ کت کوتا زکات کھسہ اگر ہسا ژتجی آن تیر تمہن کھسہ یوتا اگر ژتجی پہ اخت وہ آن تیل کھسہ یوتا اگر اخت وہ پہ یوتن تین زہت تیل یوتا اونٹن متعلق کت پہ پور ڈیٹیل کرمز بیان چھنا نبی صلی اللہ علیہ وسلم اس جوامع الکلم عطا آمت کرنا تم مختصر الفاظن مز کا فرمان فرماوان سہ وسیع معنی تھاوان لیکن جوامع الکلم عطا یمس پیغمبرس کرنا اس آمت تم یت یعنی زکات متعلق تفصیل سان بیان کران اچھ تران فکر کہ اچھ کیا اہمیت اچھ اہمیت گو شری شریعتس مز امیک واریہ یعنی پور ڈیٹیل آمت ات مز بیان کرنا آو سمجھ گو ام تل تران فکر زکات منزلہ اور ژورم سہ گو اللہ تعالیٰ تعریف کران تمن یم زکات دن ول آسن قرآنس مز مثال اللہ تعالیٰ فرمان قد افلح المؤمنون سورہ مومنونس مز کہ مومن ہسا گئی بتحقیق کامیاب پتہ فرمان تمو مز کیا
اکھ صفت کہِ تِم ہسا چھِ زکات دِنہٕ وٲلۍ تَتھ چھِ حالانکہِ تَتھ آیتَس زٕ معنی اکھ معنی چھُ تَتھ یِہوے کہِ تِم چھِ کیاہ زکات دِوان کَنٹِنیوسلی تِم چھِنہٕ کُنہِ کُنہِ ساتہٕ دِوان تہٕ کُنہِ ساتہٕ دِنہٕ کِہیٖنۍ وَتہِ طور فِکرِ رۄبَن کٔرِتھ تعٲریٖف تِمن رۄبَن فرمو یِم چھِ کامیاب یِتھے پٲٹھۍ باقین جاین قرآنَس منٛز اَوا سَمجھ گوٚو ژوٗرِم نۄقطہٕ ییٚمہِ تَل اَسہِ تَران چھِ فِکرِ زکاتٕچ منزِلہ اِسلامَس منٛز سُہ گوٚو کہِ قرآنَس منٛز چھِ زکات دِنہٕ والٮ۪ن تعٲریٖف آمٕتۍ اور پٲنٛژِم سُہ گوٚو ضم اللہ تعالیٰ تارکیٖن اللہ اللہ تعالیٰ ہن چھِ زکات ترک کرن والٮ۪ن مذمت کٔرمٕژ یِتھ پٲٹھۍ اللہ تعالیٰ فرماوان چھُ ییٚمہِ ساتہٕ تِم وَنان تِم یعنی آخرَتس منٛز چھُ یہِ آمُت آخرَتُک سُہ مقالما اکھ تِم وَنان ما سلککم فی سقر تُہۍ کٔمۍ واتنٲینو یَتھ جہنمس منٛز تِم کیاہ وَنان لم نکو من المسلین ولم نکو نطعم المسکین یُس یہِ ولم نکو نطعم المسکین چھُ اَمہِ سۭتۍ چھُ اِشارٕ گوٚو مفسرین کرام کران زکاتس کُن تۄہہِ آو مسلہٕ سَمجھ گوٚو اَتہِ تَران فِکرِ مذمت اور باقین جاین تہِ ولدیٖن یخنیٖزوٗن ذہب اول فِضا یُس اللہ تعالیٰ سورہ توبہَس منٛز فرمایہِ یِم سۄن تہٕ روٚب آسان خزانہٕ بَنٲوِتھ تھاوان اور یہِ آسان نہٕ خرچاوان کِہیٖنۍ تہِ تِمن کیاہ عذاب چھُ اللہ تعالیٰ ہن بیان کوٚرمُت تِمن ہسا یی یِہوے تٲوِتھ لاگنہٕ ٲخرَتس منٛز اللہ تعالیٰ دِن نجات وۄنۍ تَران فِکرِ کہِ زکاتس منٛز آیہِ کیاہ یعنی زکات نہ دِنہٕ والٮ۪ن آیہِ قرآنَس منٛز مذمت کرنہٕ اَمہِ تل کیاہ تور فِکرِ اَمیُک مقام مرتب کیاہ چھُ اور شیٚیِم سُہ گوٚو ادا اُس زکات تہِ میٲنۍ اسبابِ دخول الجنہ زکات دیُن چھُ جنتس داخل گژھنہٕ کیو اسبابو منٛز أسۍ چھِنہ یژھان سٲری کہِ أسۍ گژھو جنتس منٛز داخل گژھٕنۍ گوٚو تَمہِ کیو اسبابو منٛز چھُ اکھ سبب کیاہ اکھ انسان دی زکات واریاہن جاین یعنی اَمیُک اتھ تہِ چھِ دلایل اور یہِ اَسہِ برونٛٹھ کُن تہِ اور سٔتِم سُہ گوٚو یعنی زکات کِس تھٔدِس مرتبس پٮ۪ٹھ چھُ یہِ چیٖز دلالت کران کہِ یُس زکات رُکاوِ یِم مانہِ یعنی زکات آسن تِمن مُتعلِق کیاہ چھُ آمُت تِمن خٕلاف چھُ قتال آمُت کرنہٕ لڑنہٕ تِمن خٕلاف اسلٲمی حکوٗمت ییٚمہِ ساتہٕ آسہِ اِسلٲمی حکوٗمت اگر آسہِ یِم نہٕ زکات دِنہٕ کِہیٖنۍ تِمن خٕلاف کیاہ یی لڑنہٕ وۄنۍ تَران فِکرِ یعنی اَتھ چیٖزَس پٮ۪ٹھ آو کیاہ زکات نہ دِنَس پٮ۪ٹھ کیاہ آو لڑنہٕ تِمن خٕلاف یِم زکات رُکاوَن وٲلۍ ٲسۍ اَمہِ سۭتۍ تہِ چھِ اَسہِ تَران اَمیُک مقام تہٕ مرتبہٕ فِکرِ گوٚو سُہ یہِ اوس دوٚیِم سُہ اوس منزِلت اُس زکاتہِ فِل اِسلام اِسلامَس منٛز کیاہ چھُ زکاتُک قدر و منزِلت یِمو سَتو نۄقطو تحل مُختصرن چھُس بہٕ وَنان تور اَسہِ یہِ چیٖز فِکرِ اور اَمہِ پَتہٕ چھُ ترٛیٚیِم اَمہِ سۭتۍ تہِ گژھِ اَسہِ ہُہن پٔتِم یہِ دوٚیِم نۄقطہٕ کٕلیر سُہ گوٚو فوایِد اُس زکات زکاتٕکۍ کیاہ کیاہ فوایِد چھِ ییٚلہِ اللہ تعالیٰ ہن کانٛہہ حُکُم اَسہِ دیُت کہِ یہِ کٔرِو سا یا کُنہِ چیٖز نِش منع کوٚرُن کہِ یہِ مہٕ کٔرِو اَتھ پَتہٕ کَنۍ چھِ حِکمت آسان چاہے اَسہِ پَتہ لَگیا یا نہ لَگیا لیکِن اَسہِ چھِ پَتہ کہِ اللہ تعالیٰ چھُ الحکیٖم سُہ چھُ ہر کانٛہہ کٲم کران کَتھ تَتھ پَتہٕ کَنۍ چھِ حِکمت آسان یِتھے پٲٹھۍ ییٚلہِ زکاتَس مُتعلِق اَسہِ آو حُکُم دِنہٕ اَتھ منٛز کیاہ آسان اَتھ منٛز آسان فوایِد علماء کِرامو وٕچھ اور رسول اللہ صلی اللہ علیہ وسلم تہِ چھُ اَتھ مُتعلِق بیان کوٚرمُت مِثال یا اللہ تعالیٰ ہن تہِ چھُ بیان کوٚرمُت گۄڈنیُکُے فٲیدٕ سُہ چھُ تھاوان پٔتمِسٕے نۄقطَس سۭتۍ تعلُق سُہ گوٚو اِتمامُ اِسلام العبد گۄڈنیُکُے فٲیدٕ چھُ زکاتُک اَمہِ ذٔریعہٕ چھُ أکِس بنٛدٕ سُنٛد اِسلام مُکمل گژھان چھُنہ یہِ چھُ بنٛدٕ سٕنٛدِس اِسلامَس مُکمل کران یُس نہٕ زکات دِنہٕ وول مُسلمان آسہِ اور بیٛاکھ مُسلمان چھُ زکات دِوان ییٚلہِ سُہ صاحبِ نِصاب آسہِ اور دۄنوَے چھِ صاحبِ نِصاب اَکھ چھُ دِوان بیٛاکھ چھُنہٕ دِوان کِہیٖنۍ زیادٕ کٔمۍ سُنٛد اِسلام چھُ مُکمل یُس دِوان چھُ کیٛازِکہِ یہِ چھُ اِسلام کیو اَرکانو منٛز اَکھ رُکُن پوٗرٕ کران اَوا سَمجھ گوٚو اِسلیے گۄڈنیُک فٲیدٕ دوٚیِم حصوٗل طاعت اللہ یہِ چھُ اللہ تعالیٰ سٕنٛز اِطاعت اَمہِ ذٔریعہٕ حٲصِل گژھان کیٛازِ زکاتُک حُکُم کٔمۍ دیُت اللہ تعالیٰ ہَن ییٚلہِ أسۍ زکات دِمو أسۍ چھِ رۄبہٕ سٕنٛز اِطاعت کران گوٚو رۄبہٕ سٕنٛز اِطاعت چھِ اَمہِ ذٔریعہٕ اَسہِ حٲصِل گژھان یُس اِطاعت کَرِ رۄبہٕ سٕنٛز اور اِطاعت کَرِ رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز فقد فاز فوزن عظیٖما تٔمۍ کوٚر عظیٖم کامیٲبی حٲصِل اَوا سَمجھ اور ترٛیٚیِم سُہ گوٚو تطہیٖر النفس و تزکیتُہا نفس چھُ اَمہِ سۭتۍ پاک گژھان نفسَس چھُ اَمہِ سۭتۍ تزکیا گژھان سُہ کیٛاہ چھُ اللہ تعالیٰ فرماوان خُد مِن اموالِہِم صدقتن یا رسول اللہ صلی اللہ علیہ وسلم یِہِنٛدیو مالو منٛز کٔرِو صدقہٕ رٔٹِو یِہِنٛدیو مالو منٛزٕ اَتٮ۪ن چھُ مُراد زکات تہٕ تطہیٖرُہُم و تُزکیٖہِم بِہا اَمہِ ذٔریعہٕ کٔرِو تُہۍ یِمن تطہیٖر اور تزکیا کیٛاہ کٔرِوُکھ تطہیٖر اور تزکیا کٔرِوُکھ یِہِنٛدیو مالو منٛزٕ کٔرِو زکات حٲصِل اور اَمہِ ذٔریعہٕ کٔرِوُکھ تُہۍ کیٛاہ یِم اَتٮ۪ن چھُ یا تہٕ یہِ ضمیٖر گژھان رسول اللہ صلی اللہ علیہ وسلم کُن مُخاطب نَتہٕ چھُ یہِ ضمیٖر گژھان أتھۍ صدقَس کُن یہِ چھُ طاہِر ابن عاشوٗر کران ذِکِر تحریٖر تنویٖرَس منٛز کیٛاہ فرمو اللہ تعالیٰ ہَن أسۍ وَنو وۄنۍ ضمیٖر چھُ گژھان رسول اللہ صلی اللہ علیہ وسلم کُن یا رسول اللہ صلی اللہ علیہ وسلم یِمن نِش کٔرِو زکات حٲصِل اَمہِ ذٔریعہٕ کٔرِو تُہۍ یِمن کیٛاہ تطہیٖر تہٕ بیٚیہِ کیٛاہ تزکیا طاہِر ابن عاشوٗر فرماوان وَنان تطہیٖر ہسا چھُ اَتٮ۪ن مُراد کیٛاہ اتخلیا انہِ سیات بُرٲیو نِش خٲلی گژھُن یعنی یِمن منٛز بُرٕ صِفات آسن تِمو نِش گژھن یِم کیاہ زکات کَرِ تِمن پاک تَمہِ نِش اور تزکیٖہُک مطلب ہسا گوٚو اتحلیتُ بالفضائل رٲتیو صِفتو سۭتۍ مُزین گژھُن اَوا سَمجھ وَنان تطہیٖرَس تہٕ تزکیٖہَس منٛز چھِ تطہیٖر گوٚو کیاہ گۄڈٕ کیاہ چھُ اگر أکِس اِنسانَس پَنُن پان مُزین چھُ کَرُن گۄڈٕ چھُنہ یہِ سرٛان وان کَران
وسيتي ايش غورشي كران تخليه يعني پاک كران پن پن ام پت کیا كران چھ تحليه پت سجا تا سمج کو غرض چھ اتن اون نے کہ رسول اللہ صلی اللہ علیہ وسلم اون نے کہ یمن ہید معلوم مز کریو زکات حاصل ام ذریعہ کریو تو یمن تطہیر تے تزکیہ بر صفات گسن یمن دور ام ذریعہ اور رتب صفات اس گسن یمن مزین ات کا تر فکر نفس اس چھ ام سیت کیا گسن تطہیر تے تزکیہ کم سیت زکات دین سیت یگو تریم فید چوریم سو حفظ النفس عن الشح أمسك نفسه حفاظة قسم بخيلي نش ومن يوق شح نفسه شنو الله تعالى فرمان يوس نفسه بخيلي نش أو بچاون سوي شو كامي إني إتي أكس إنسان إتي أكس إنسان زكاة دينه أمسك إسنا عادة بدس أمسك أوس نفسه أم مالك محبة يلي محبة أصلا باوجود تي مال كدان شو أمسك ليش مش بتكيا قسم عادة قسم كي مش بتكيا قسم إيشو مال محبة باو مال كي محبة باوجود إيشو رب سيد واتي مس خرجا وبيش بخيلي كيا قسم و زکات سچ چمش بخیلی نش روزان حفاظت اور پنجم استجلاب البرکه و زیاده ایش انا کیچت برکت اس ربن فرمو وما انفقتم من شيء فهو يخلفه یت تو یک چیز خرچیو الله تعالی دیو تا تمی بدل یعنی الله تعالی دی تو بدل کان چیز دم بدل ایش کوس فرمان الله تعالی اور و هو خیر الرازقین اور الله تعالی چو بهترین رزق عطا کرم أو سامشتي أوريتي بيت فرمو رسول الله صلى الله عليه وسلم فرمو قال الله إيش متفقون عليه رواية وأنا ربنا فرمو حديث قدسي يا فرمو أنفق يا ابن آدم أي آدم سيدي أولادك خرجاو أنفق عليك بخرجاو سيبت شوف ما رب أتمنى كذا خوش خبريشة جو خرجاو نسمع زين صدقات لكن قد قصي أتمنى قد قص شيء زين أتمنى زكاة أو سامش جو زكاة دين ولا أي شيء بس بيرشوك خرجاو ما قص الله تعالى الله تعالى شو إمس أيمك بدل كنا أتا وريش شيء الله تعالى إمس أتا كاري تشو إمس خيرك تبركتك باعث آسان گوش دیئے اتطور فکری پوچھتیم کیا ایسے زکاة چھا انا کھینچت کیا برکت اور خیر امی شخص اور اتھے پیٹ فرمو رسول اللہ صلی اللہ علیہ وسلم فرمو ما نقصت صدقت من مال صدق نسا شنو مال اس مزگاں کمی کران کیا فرمو صدق شنو مال اس مزگاں کمی کران کی کنش نفرس اش ساس ربی چاندس ام مزد طول امی کیا ہاتھ ربی تھو دو دو مگس روید نوشت یہ بننا کہ ظاہران اس میں گئی اتمز کمی لیکن برکت کمی سایت چھا اللہ تعالیٰ سایت امیز گشتی من نوان شیطان تیزا برکت ساس خود زیاد اور کنی سایت چھا امیز اللہ تعالیٰ حصن تی ہاوان ظاہر انتی ہاوان ظاہر انتی ہاوان مطلب تو ہیتی ایشو پانے زندگی مز آز مومت اور میت شو آز مومت کنی سایت زندگی مز ایسے ایسے ایک سایت مطلب اس کرائی گز دفتر اس مز جواب میں آئے ایک سایت مشور مطلب کم ایک آلمونٹ ایتھے پیٹ چھو واریا واقعات ین کہ ایش کا کرامت یا ایش رب سن طرف فضل آسان میں آو خیال یا شو تو ایسی دیگو من مے اون کہ از نیم بیٹھے بیٹھ پانے اس بوتس گائیڈ مز بون مے اون بنی مز مٹھائی کھانا وخ مطلب می دوست وس چھ تھوڑا می دس وتی من تمن از کیا دلیل اس مے گو می تھے پڑھ تے تھے پڑھ تمن چھن بیہوا انا کیا تھا ہم آشا گو مت تے کیس بغر وس مٹھائی وچ تا بہر مے چھس بہت پتا بزان ہن اخ لڑکا اور دفتر سو ساڑا کیا تھا تے مقصد سم کھو مس تے مس مت اجوا خزر ڈب کیا سنن مت مے اس خرچے می 300 روپے سو لگ بھگ شرہن شتن سو خزر ڈب اور بیس زیتون تیل اور بیتی سمجھ اگر نہ دنیا مز امس عطا گشت ظاہر لیکن اخرت مز امس ذخیر روزان اور بیش امس اللہ تعالیٰ ام ذریعہ مصائب مصیبت سری ٹالان ام ذریعہ تہ تہ آسان یتھ واقعات وچمت گو بہرحال ات چھ تران فکر کہ زکات کیا فرمو رسول اللہ صلی اللہ علیہ وسلم صدقہ سچ چھ مالس مز کمی گسان اور بیس وچھو ات مز چھ ایکسٹرا چیز ات حدیث مز ونان وما زاد اللہ عبدا بعفو الا عزہ اگر ایسا بند افو کران چھو درگزر کران چھو اللہ تعالیٰ شنو امس کران اضاف مگر عزت اس مز اگر افو تو درگزر کری اللہ تعالیٰ کیا امس کران عزت اس مز اضاف وما تواضع احد للہ الا رفعہ اللہ اور چھنو کہاں بند رب سن خطر تواضع اختیار کران عاجزی ان کی سری اختیار کران رب چھو امس بلندی عطا کران اگر سمجھ اتمز کیا شسانی فیدو کیتن زقادہ سے جس تعلق تھاما فرمو صدق شنو مال اس مز کمی کران ات طور فکری کی اتھی اک انسان زکات دی صدقات دی خیرات دی امیش کیا برکت انانی کھینچت آگا سمجھ اور شیم شو برحان علی صدق اسلام مخرجها اسی زکات دنوول چھو ای زکات پنی مال مز کڑن اس دلیل کی امسن اسلام چھو پوز یعنی امسن اسلام کس پزرس پیٹ چھو دلیل کیا جرب رسول اللہ صلی اللہ علیہ وسلم فرمو والصدقت برحان صدقہ حسا چھو دلیل صدقہ کیا شہ دلیل یعنی مطلب کیا چھ امس طرح اس فکری اوتن دش ونا آ بہ چھس مسلمان لیکن امس خطر بنی دلیل علی پن مال خرچاوی اللہ تعالیٰ سندی وتہ مز وہ گو بیاکھ فائدہ یہ نشانی دلیل کمہ خطر کہ امس اسلام کس امس اسلام کی یعنی پوز آسن مز اور سیتم سبنی ویس اوتن تانی سو گو من اسباب دخول الجنہ اس جنت اس داخل گسن کیو
اسبابو منز اور اچم سو گو یہ اکس یہ اسلامی سوسائٹی بناوان اکی فیملی ہند پٹ یل زکات دمو امیرن نش کرو یہ زکات حاصل اور غریبن دمو زنت شی فیملی ممبرز اسا یمش اخ شن خیال تھوان اور نئیم فائدہ یم غریب چھ اسان تمن چھ کنی سات کیا یعنی تمن چھ ہمن خلاف جذبات وتا نے ہمن چھ یوتا یوتا مال یمن کیز تمن چھ حسد پتوستی ہند گسان یا کنی سات چھ اسان کہ نفر تم چھ مال اسان کہ سو چھ چور کرن خطر گسان مجبور لیکن اگر یہ زکات سری دمو نا غریب کیا گژھ غریبن تہ گھس یہ اگر کن سات تمن کیا حسدک نار اس دودمت سہ کیا گھس امہ زکات ذریعہ ٹھنڈ یہ تمہن منت تھوان کہ یہ ربن حق تھوت مقرر کر گو ات مز یہ فائدہ تھی یم جرائم گسان سنس سوسائٹی مز تم کیا گسان کم اگر سری اس دمو نا یس ونان یہ پتم رٹ اخ نفر ونان اس کہ آج نا ساروی کھت دولت مند شخص کس ایلان مسک تمس کھیے تم پوزیشن تہ ونان وا بیس سوئی واپس ونان اگر ہسا سہ دی پن پراپرٹی مز 2% ہسا اگر سہ دی ٹھیک چھا تو تیل ہسا روز دنیا مز روز تیل غریبی یعنی غریبن اگر سہ بگرو پوتس مطلب پتہ ونان سہ دن الفاظ مز اگر سہ کیا بن مسلمان بن کی پہ 2.5% زکات دن اگر اس سری کشیر ہز کت زن کرو اگر اس سری زکات دمو یم زکات کیا یعنی یم زکات کھسان سمجھ کتا یعنی خیر خیر پھہلی اور بیس گھن رب طرف رب سند طرف گھس برکاتن ہند نزول لیکن اس کیا کنجوسی کران اس نفس چ بکھیلی رٹ مت اللہ تعالیٰ دین تم نش نجات یہ گو نیم دہم فائدہ یہ زکات بن امس پگہ نجات یہ صدقہ بن امس پگہ نجات پگہ قیامت چ گرمی نش بن امس یہ سایہ رسول اللہ صلی اللہ علیہ وسلم فرمو کل امرئ فی ظل صدقته ونان پگہ ہسا اس قیامت گو ہر کان شخص پنس صدقہ کے سایہ تل ایس کالس لکن درمیان فیصلہ گھس قیامت گو یہ مسند احمد مز روایت صحیح روایت وہ یوتھ صدقہ امہ زیادہ کورمت اگر کھانا نفر صدقہ کر لیکن زکات آس دن یہ صاحب زکات امس زکات کھسان لیکن یہ صدقہ کران امس مجھے فائدہ گوڑ کیا والن گوڑ امس فرض نخ والن گو توے یہ ون کہ ہر کان شخص آس پنس صدقہ کس سائس تل گو اس زکات آس دن سہ زیادہ حق تھوان کہ تمس کر اللہ تعالیٰ سایہ عطا گو اللہ تعالیٰ کرین اس تہ سایہ عطا آمین یا رب العالمین اور کہم سہ گو سبب لنزول الخیرات و دفع العقوبات زکات چھ سبب خیر نازل گژھنس اور سزا تھود وتنس سہ مشہور حدیث سنن ابن ماجہ ہس مز صحیح روایت فرمو رسول اللہ صلی اللہ علیہ وسلم کی ولم یمنعوا زکات اموالہم رکاون نہ لوک پن مالن ہز زکات الا منع القطر من السماء سوائے تمن یہ آسمان پہ رودی رکاون ولولا البہائم لم یمطروا اگر نم آسن چاروائے آسن کہین کہین یہ ہیک نہ رود تراؤن آو سمجھ زکات نہ دن سہ اللہ تعالیٰ کیا رود رکاوان ات طور فکر کہ زکات دن سہ کیا اللہ تعالیٰ سن طرف برکات نازل گسان آو سمجھ گوشت یہ بیاق فائدہ آو سمجھ امہ علاوہ تہ زیادہ فوائد لیکن اس گھو زیادہ ون تم فوائدن کن کہین تہ فی الحال تر اس کس کس فوائد ون میں کہ فوائد ون میں یعنی زکات کس کیا کیا نقطہ پور اس گڈنک ون اس کہ زکات ڈیفنیشن کیا عربی زبانی اعتبار اور اصطلاحن دیم کیا ون اسے کیا دیم کیا ون اسے منزلت الزکات فی الاسلام اسلامس مز کیا زکات مقام تو مرتب حضرت بجر سو وچ اس تک مز کس نقطہ کرے ذکر ست اور تریم ون اسے کہ زکات کیا کیا فوائد کس نقطہ کرے تک ذکر کہ آو سمجھ گئی ترے ام پہ ورم یہ لکٹ نقطہ سہ گو حکم زکات فی الاسلام زکات حکم کیا اسلامس مز حکم مطلب گو یہ واجب یہ مستحب یہ مباح کن کیا حکم ات زکات کیا حکم واجبہ زکات واجب یعنی فرض زکات کیا فرض کم ذریعہ یہ گانا ثابت قرآن ذریعہ تہ سنت ذریعہ تہ اور ات پہ اجماع ات پہ کیا بیے اجماع زکات فرض لیکن اس ون ات خطر شروط کمس فرض سہ پو بروٹ کن لیکن فی الحال طور اس فکر کہ زکات کیا حکم یہ فرض کم ذریعہ قرآن ذریعہ ربن فرمو و اقیم الصلات و آت الزکات زکات دیو سا یل ربن حکم دیت یہ کت پہ دلالت کران فرضیت پہ گو یہ کم کیا فرض گو زکات دن فرض اور سنت ذریعہ کیا ات دلیل زکات کس فرضیت رسول اللہ صلی اللہ علیہ وسلم ام سات معاذ رضی اللہ عنہ یمن کن سوز فرموس انک تأتی قوم من اہل کتاب ژے گھن اہل کتاب مز اکس قومس کن پتہ فرموس تر مز گڈنچ گڈ دز تم دعوت کم یہ توحید تم ون کہ اللہ تعالیٰ زنو کن شرک مسا کرو اگر تمو مونی بی دعوت کہ محمد صلی اللہ علیہ وسلم اللہ تعالیٰ سن پیغمبر اور اگر تمو مونی تیل ون ربن چلو پانچ نماز فرض کرم اگر تمو مونی تیل ون فاعلمهم ان اللہ حفترز علیہم صدقہ
کہ ربن ہسا چھ تمن پٹھ فرض کرمت صدقہ یہ کیش مرود اتن زکات تو اخذ من اغنیائہم سیہ جو مال دارو نش نن فترد فی فقرائہم اور اہدن فقرا ہن مزی بو راو او نا اتن سودی اتن کیا ون افترض علیہم صدقہ ربن چھ تو فرض کرمت زکات اتر فی سنت ذریعہ احادیث ذریعہ تش زکات کیا فرض اور پتہ ام پت اجماع ات پٹ اجمع المسلمون فی جميع الاثار على وجوب الزکاۃ تمام یمتن پٹ دور گزرے تس مچ مسلمان اجماع کہ زکات ہسا چھ فرض او سمجھ کو قران سنت اجماع ذری چھ زکات چھ فرضیت گو ام حکم کیا چھ زکات اسلام اس مز چھ فرض گو یہ سور نقطہ سو گو زکات حکم کیا چھ اور پنجم سو گو شروط وجوب الزکات شروط وجوب الزکات زکات واجب گسن خاطر کم کم شرط چھ کنڈیشنز ہر کن چیز چیزاس لیکن کنڈیشنز اپلائی تیل ہسا رٹو یہ موبائل ہن اگر تھی فون انو تھی کھلو گھر سہ پانے پیش کش ست نیو تمس واپس سو رائٹ تس نب پہ لگو ہاں اس اڑی ونان ونان سلپ تو تلو تھود کہین ہسا فونس لگو مجھے تن مت گو ات وری کھنڈ مجھے ون تلو تھود چھنا ڈر حس پہ رٹن سہ کیا پہ کر تم خبر وہ غرض چھنا ہر کن کنڈیشنز اور سہان سہ کنڈیشنز اپلائی لکھت لکوٹ چھنا چھنا اچھے پتہ چھ امس سہ ہاوان اتھ تمن کن لکھت کنڈیشنز اپلائی آو سمجھ تو گو بہرحال اچھ پرن یم شروط وجوب زکات زکات واجب گھن خاطر کیا شروط گوڈنکی شرط سہ گو الاسلام پانچ شرط بنیادی پہ کس شرط پانچ گوڈنک شرط الاسلام یہ شخص کیا گھس مسلمان ٹھیک اگر کافر آپ تمہیں ون دان زکات پتہ کرک اسلام قبول نہ سیدھی کتھا کیازی اللہ تعالیٰ فرما وما منعہم ان تقبل منهم نفقاتهم الا انهم كفروا بالله وبرسوله یمن کس چیز یمن چھ رکاوان کان چیز کہ یہ خرچ قبول گسان کہ سوائے یہ کہ یمو کور کفر اللہ تعالیٰ تم سنس رسول صلی اللہ علیہ وسلم وائے طور فکری صدقات گسن قبول تیت کالس اس کا کیا آس ایمانس پہ آس اس کا یہ مسلمان آس اور مسلمان چھ اس پتہ یم کیا آس اس لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم امچ گواہی آس دیوان اور امک تقاضہ پورا آس کران اگر کان لا الہ الا اللہ گواہی دی لیکن پتہ آس تم چیز کران یم ات لا الہ الا اللہ سی پھٹرو ثنان او سمجھ تم سن سہ لا الہ الا اللہ پرن دیا تمس کان فائدہ بہرحال یہ تون یاد اکس انسان مسلمان مراد گو اس پز پہ اسلامس پہ پن ظاہر باطن آس تھوان او سمجھ وہ گوڈنک شرط اسلام زکات واجب گھن خاطر دم الحریہ یہ گھن غلام آن کی گھس آزاد آن عربس مزہ نا مطلب تمہیں غلام آسان آز مہ سلیوز تھی پہ آز کی آز موبائل ووبائل ہند سلیوز سہ گو الگ لیکن یہ کس تمہیں نا غلام نا آسان غلام لونڈی آسان اس غلام تو لونڈی آسان یہ پن پراپرٹی آسان اگر یہ کھانا چیز دمو سہ اسندس ملک سن آسان یل نا آسان کی تو کت دہن زکات اس لیے دم اس کیا الحریہ یہ گھن کیا آزاد اور تریم سہ گو ملک نصاب یہ گھس نصاب مالک آن نصاب مطلب یعنی اس سلیب آمت تھونہ کہ اتھ کن ٹیکسس آسان چھنا تھوس یتس کالس نسا سہ الگ تم تک تھی کرو ونان چھنا یوتن تین اگر سلیب تھوس ست لچھ اوتن تین نسا کھس نا کہین اگر وہ کس اٹھ لچھ آسان تمہیں کھس پوتس مثال کے طور پر لچھس ات پہ زکات تیت پہ آسان ات پہ پیس سرسی دن بن پہ ہاں بہرحال گو ات کیا نصاب یہ گھس نصاب مالک گھس یہ آن کیا گھس آن اگر یہ تمہیں بن اس امس تیل کھس نا امس اگر تمہیں ہور اس تیل کھس سرسی سمجھ یہ گو تریم شرط اور ژورم سہ گو استقرار الملک یا ات ونان بیا تمام الملک یا تمام الملک یا الملک التام سہ کیا مطلب گو گھس مالک نصاب اور بیس گھس ام سن ملکیت ٹھہرت آنے ات پہ مطلب یہ گھس ام سندس تحویلس مز آن یہ گھس ات پہ ام سن دسترس گھس آن ات پہ چلان مثال کے طور پر ات ایگزامپل مثال یہ دانہ چھ زن دانہ چھنا دانہ زمینس مز ڈورس مز دانہ وبت بڑس کھہس مز ات چھنا کھسان دانس چھنا اس پتہ ات زکات کھسان اور امس پتہ کہ مے ہسا چھ نیران ساڑو ستو کوینٹلو کھت زیادہ دانہ ہر وری یہ نیران مے وہ کوینٹل گو یم وری تہ نیرس نا امس پتہ مے کھسہ ات من زکات تہ لیکن ون چھ یہ اتھی ون چھ چھمت ون ما گو امس پور یہ حاصل کہین یتھ یہ پنہ کچھ مز پوتس یہ تھو ہاں سنبھلت یتھ یہ واتن پنس اتے کھس امس گو اس ونو یہ بنو مکمل مالک مات تمام سمجھ گو اس لیے یہ ژورم شرط سہ کیا گو استقرار الملک یعنی ام سن اس ملکیت یہ گھس ٹھہرت ام سن آن ات باقی ایگزامپل تو فی الحال یم سو اس سمجھ اور پانچم سہ گو مضی الحول بیس گھس وری آن گزرمت کیا وری گھس نا اور یتھ اس نصاب مالک بنہ پتہ گھس یہ نصاب امس کتس کالس روزن وریس تین آو سمجھ یمے پانچ شرط کس شرط کیا شرط اسلام یہ گھس مسلمان آن
اور دیم حریہ یگس غلام آز چھن مطلب تتھ پٹ تیم غلام لونڈی اس کے دورس مز اور تریم یگس نصابک مالک آسن اور ام سن ملکیت گس ات پٹ ٹھہرت آسن اور پنجم اخوری گس آسن گزریومت ٹھیک چھا کس شرط چھیم پانچ شرط لیکن اس ونا اخوری گس آسن گزریومت کیس چیز چھ تیم یت وزن اخوری گزرن شرط چھ کہیند کیس چیز چھ تیم یت وزن اخوری گزرن شرط چھ تو ہیکو می اخ چیز تیم مز بنت سلداني وين جنا المعشر يعني أشر يتشو أسهل أشر كم سات شو مستر ربنا فرما وآتوا حقه يوم حساده يوم دو لونيو تام يدو ديو أمك حق أقرأ مس فنو داني شو نعم مس داني كتو مس دراو مس نعم مس هذا بدوس دنيا لي بدوس شامي وامي أسر بيت صاف كاري بات كشو مس أمك أشر دنيا نصف الأشر دن سبوشو إيش بدو بموت كون أبغى سامي أتمنى شو ويني بيارم أقرأ مس فنو ويني أسبيار تيم بغلاوان سو كياتي ده تروزنا گو اس ون کی اخ شرط ون اس زکات کی واجب آسن خطر وری گس گزرن لیکن کی چیز چھ من خطر وری گزرن شرط چھ تم من چھ اخ اشرو ول زمین او سمجھ یعنی اشرو یت خزان چھ اس پیداوار اور دیم سو گو نتاج السائمه مطلب کیا چھ یم ہم جانور چھ نا آسان مطلب جب چھ کنس کٹ چھ کنس یا ایتھے پٹ یم چھ اونٹ چھ کنس یا گو چھ کنس یس امس ات وری اس مز کیا گس یمن بچ زاون تم زاینا وری اس مز تمن ما گو وری بن کہین تمن خطر چھ وری شرط کہین تم اینڈس پیٹ ات سیت جوڑن اگر امس بچ امس ژتجی منتو امس شیٹھ اوتن تان امس اکھ ہتھ دہ اوتن تان تیر کتہ اکھ ہتھ دہ امس زائ وری یس مز بی دہ بچ یمن کس گئی اکھ ہتھ وہ امس کھسن وہ کس یون نہ یم دہ زائ ات وری یمن گون وری کہین نہ یمن چھ کیا یہند اصل کیا یہند یم کت پیٹ درا یم درا نہ ہموی پیٹ وہ سری یم یم ہسا امس یم امس یم جانور آسن جب آس یا باقی کٹ آسن یم گو آسن یا اونٹ آسن اس تمن وری یس مز نیر نا تہند پیداوار تہند شر تہند بچہ تمن خطر چھ وری شرط اور اتھے پیٹ رب ہو تجارہ اگر کان تجارت چھ کران یہ کان تاجر امس چھ وری کس بگننگ مز کیا نصابس ووتمت امس رۄپیس ژور لچھ یا رۄپیس پانٛژھ لچھ چھ امس امس زیون وۄنۍ اتھ ؤری یس مز نفع اتھ یہ نفع زیون نا اتھ ؤری یس دوران أم یتھے وۄنۍ ؤری اینڈ گژھِ أمس چھ سٲرسٕے دیُن اگر أمس پانٛژھ لچھ ٲسۍ أمس گٔے کۭتیاہ وۄنۍ شیٚے لچھ ؤری کِس اینڈس پیٹھ نفع وفع ہیٚتھ أمِس چھُ دیُن کٔژن لچھن شیٚنؤنی لچھن یہِ وَننہِ کہِ یہِ لچھ رۄپیہِ زیوٗن مےٚ منٛزس نہ یہِ زیوٗن نہٕ أمۍ اَمے مالہٕ پٮ۪ٹھ یہِ زیوٗن أمۍ اَمے مالہٕ پٮ۪ٹھ پتہٕ یِمو أسۍ برونٛٹھ کُن کٔمِس کُن یُس مُلٲزِم آسان چھُ تٔمِس چھُ تنخواہ آسان الگ الگ رٮ۪تن ہُنٛد سُہ چھُ برونٛٹھ کُن اَسہِ وٕچھُن لیکِن اَسہِ ووٚن فِلحال یُس تِجارت پٮ۪ٹھ کِنۍ نفع حٲصِل چھُ کران تتھ خٲطرٕ چھُنہٕ ؤری شرط اور ژوٗرِم سُہ گوٚو اررِقاز سُہ چھُنہٕ لبان سہل سہل کٕہٕنۍ یعنی خزانہٕ اگر کانٛہہ لبہِ جاہلیتس منٛز اوس کٲنٛسہِ تھوٚمُت دبٲوِتھ کانٛہہ زٔمیٖنس تل أمۍ لوٚب سُہ اسلٲمی حکوٗمتس تحت کیاہ چھُ أمِس کرُن أمِس چھُ پوٗنٛژِم حِصہٕ اَمے ساتہٕ تُلُن اور سُہ بیت المالس حوالہٕ کرُن اگر تُہۍ ییٚتہِ وۄنۍ لٔبِو مِثال کے طور پر کانٛہہ یعنی یُس پٔتمیو آسہِ تھوٚمُت کٲنٛسہِ دبٲوِتھ اتھ تل تتھ خٲطرٕ چھُ ریٚتھ ڈِپاٹمنٹ تھوٚمُت آرکیولوجی ڈِپاٹمنٹ تِم یِن تہٕ تِم کیاہ نِن تِمن ؤنِو تُہۍ کہِ پوٗنٛژِم حِصہٕ نِیِو سا تہٕ باقٕے ترٛٲیِو ژور حِصہٕ مےٚ أسۍ چھِ وَنان ییٚمہِ ساتہٕ اسلٲمی حکوٗمت آسہِ یعنی تَمہِ ساتہٕ چھُ یہِ اررِکاز ییٚلہِ وۄنۍ کٲنٛسہِ نیرِ ہا اگر نہٕ کٲنٛسہِ رٔچھ پتہ تٔمِس چھُنہٕ ضروٗری اعلان کرُن پوٗنٛژِم گوٚو المعدن معدن گٔے مطلب مِنرَلٕز نیران چھِنہ سۄن روٚپ اور باقٕے یِم شیٚشتٕر اور ترٛام یِم کَتہِ نیران یِم چھِنہ زٔمیٖن منٛز نیران کِتھ پٲٹھۍ تُہۍ چھُو کھنان اورٕ چھِ بوٚڑ پٕلیٹ نیران ہا سُہ چھُنہٕ تِتھ پٲٹھۍ آسان گوٚو بہرحال یُس اَمہِ منٛز زٔمیٖن منٛز نیرِ یُتھُے یہِ نیرِ نہ اَتھ چھُنہٕ ؤری پیارُن اَتھ چھُ اَمے ساتہٕ صاف صفٲیی کَرنَس وٕچھان کہِ یہِ کوٗتاہ چھُ اور اَمہِ پَتہٕ کیٛاہ کَران یِم اَمہِ پَتہٕ کیٛاہ کَران یِم اَمہِ پَتہٕ کَرَن یِم اَتھ حِساب اور اَتھ چھُ اَمے ساتہٕ دیُن اَتھ چھُنہٕ ؤری پیارُن کِہیٖنۍ بہٕ پرٛژھو تۄہہِ پَتہٕ کیٛاہ کیٛاہ چھُ اَمہِ منٛز مُستَس نہ لیکِن گۄڈٕ کھٔسِو موٚٹ موٚٹ تھوڑا رَس کَٹرَس منٛز کھٔسِو سُہ یِتھ پٲٹھۍ دُزانو بِہِو دُزانو چھُ پَتہٕ اَتھ وَنان یِتھ پٲٹھۍ تَشہُدَس بیٚہوان چھِ تھوڑا کھٔسِو موٚٹ موٚٹ ٹھیٖک چھُ کیٛاہ ووٚن اَسہِ اَسہِ کیٛاہ ووٚن زکات فرض گژھنہٕ خٲطرٕ کیٛاہ کیٛاہ شروٗع چھِ پانٛژھ کیٛاہ کیٛاہ الاسلام دوٚیِم آزاد یعنی حُریت ترٛیٚیِم نِصابُک مٔلِک گژھِ آسُن اور ژوٗرِم سُہ گژھِ آسُن مُکمل أمِس یعنی ٹھٔہرِتھ أمِس نِش سُہ نِصاب اور پوٗنٛژِم یعنی مُزی الحول ؤری گژھِ آسُن گُزریومُت اور پوٗنٛژمِس شرطَس ووٚن اَسہِ اَتھ چھِ کیٚنٛہہ ایٚکسیپشَنٕز تِم کٔژ چھِ پانٛژھ اَکھ کیٛاہ ووٚن اَسہِ یَتھ یعنی اُشُر یُس پیداوار زٔمیٖنُک آسان چھُ اور دوٚیِم یُس جانوَرَن ؤرۍ یَس منٛز تِہُنٛد یِم بَچہِ تِمَن زٮ۪وان اور ترٛیٚیِم یُس تِجارتَس منٛز أمِس فٲیدٕ یی ژوٗرِم رِکاز خزانہٕ اگر یہِ لَبہِ کانٛہہ جہلیتُک نَتہٕ ٲسۍ نہٕ أمِس بٕڈِ بَبنٕے تھوٚمُت سُہ دَبٲوِتھ زٔمیٖنَس تَل یہِ لَبہِ سُہ وۄنۍ مےٚ لوٚب خزانہٕ سُہ چھُنہٕ
اوا سمج اور پنجم کیا ون اسی منرلز نیران چا باقی تات اچن وری شرط اوا سمج ٹھیک چھا یوس کت سیتھا تعلق شروطن سوی کس نقطہ گئیم کیا کیا ون اس گڈ یہ گڈ نس ون اس ڈیفینیشن زکات کو معنی کیا شو لغتن تے اصطلاحن گو اخ پت کیا ون اس ہا منزل مرتب اور پت کیا ون اس فوائد پت کیا ون اس حکم کیا شو پت شروط کیا کس گئی پانچ وش شیم سو گو فی ما تجب فیه الزکاة زکاة کت کت چیز اس واجب زکاة کت کت چھ دین اس ونا ڈیفینیشن ویزی یا سچ مخصوص قسم کے مالن آسان دین وش اس وچن دین زکاة کسن چیزن چھ واجب زکاة چھ سن چیزن کسن سن کسن گڈ نکو گو سائمۃ بہیمۃ الانعام یم بہیمۃ الانعام چھ اونٹ گاو اور مش مش یوان کمی سیت گو سیتی یتھ اس ونان چھنا اونٹ اونٹن تہ چھنا تہ سیتی ون یتھ اس ون گاو دان تہ چھ یوان تہ سیتی دل بون مش مش کٹ چھ یوان اور یتھ پٹ کٹ شیپ ہا اور یعنی ساولا تہ من کہ ونان چھ گوٹ ٹھیک چھا و یمن یم یم چھ بہیمۃ الانعام چھا ٹھیک بہیمۃ الانعام چھ یمن لیکن اس ون اسد بیاخ لفظ سیت اس ون سائمہ کیا ون یم گسن سائمہ اسن کیا گسن اسن فلال تجو تي ياد سائمة سائمة شنو سن ناو تي كوري ناي يروز ياد تي إن شاء الله بس دي يشون سو سائمة لكن يعني امس ترز دي لفظ ياد والسائمة بهيمة الأنام يم حسا يمو چوپا يومز آسن سائمة تي من حسا شو خسان شاتي گو آه دائم سو گو الخارج من الأرض زمين مزين يران چو پیداوار زمين مز كيا كيشو نيران چنان مياو نيران اور فصل نيران اور يتے پیڑون اشو نيا منرلز نیران اور باقی اتھے پیٹ امی مز ات مز علما گنزراوان ماش تی کیا گنزراوان کیا تلری کت انا ماش چھنا پوش پیٹ انا تم کت آسان درامت زمین پیٹ گوش دے ماش تی امی مز یوان اور تریم سو گو الاثمان قیمت چیزن ہند سو گو سونت روپ سونت اور یس امی کوتا بادل چھو آز ما چھ سونت روپ اس کرا کرنسی مز استعمال آز چھ اس کرنسی ہم باقی آسان پیپر کرنسی چھنا آسان یا ششترو کرنسی چھنا ٹھیک گو تریم اور چوریم گو عروض التجارہ تجارتی سامان تجارتی گو یمن چون چیزن چھ زکات کھسان کت کت یم جانور چھ آسان گوڈے وے تم سونس نش جانور یم آسان چھ خاص بہیمۃ الانعام اور دیم زمین مز یس پیداوار نیران چھ اور تریم یعنی کرنسی سون تو روپ اور بیم امک باقی چھ متبادل اور چوریم عروض تجارتی سامان یمن چون چیزن چھ زکات کھسان یم اکھ ونی نقطہ چھنا شیم وچھنا اس اکی اکوان نیمن گوڈنکوی شاعت مز کیا من بہیمت الانعام بہیمت الانعام ون اس کیا ون اس اونٹ اور گو اور مش اور کٹ اور ساوت چھا ٹھیک وچھ من کیا مسئلہ چھ اتن کس شرط ون اس وتن تان اسلام مسلمان گژھ آسن اور بیٚیہِ آزاد گژھِ آسن نصاب صاحب نصاب گژھِ آسُن سُہ نصاب گژھِ تٔمِس نِش ٹھٔہرِتھ آسُن اور ؤری گژھِ گُزریوم تِم پانٛژھ شرط چھِنا یِم وۄنۍ یِم چاروٲے چھِ آسان یِمن چھِ بیٚیہِ زٕ ایڈِشنل شرط کٔژ اکھ چھُ ہُم پانٛژھ تھٲوتھٕے تِم چھِ سارنٕے خٲطرٕ لیکِن یَتھ خٲطرٕ کیاہ چھِ ایڈِشنل شرط زٕ گۄڈنِکُے گوٚو یِم یِم جانور آسن یِم گژھن آسٕنۍ ٲسِنۍ أکۍ اِنسانن تھٲومٕتۍ کمہِ خٲطرٕ یا تہٕ دۄدٕ خٲطرٕ نتہٕ نسلہٕ خٲطرٕ اور نتہٕ ویٹھراونہٕ خٲطرٕ ویٹھراوُن پتہٕ کیاہ کرکھ ویٹھرٲیِتھ کیاہ کرکھ مارکھ یا کیاہ یِم گژھن نہٕ کامہِ خٲطرٕ آسٕنۍ اگر أمۍ کامہِ خٲطرٕ آسہِ کٲنٛسہِ آسن گُرۍ پانٛژھ دَہ تھٲیمٕتۍ سُہ آسہِ تِمن پٮ۪ٹھ زیُن اَنان سُہ آسہِ تِمن پٮ۪ٹھ باقٕے چیٖز اَنان تِمن کھسہِ نہٕ اَسہِ وَنہِ بیٚیہِ گُرٮ۪ن ہِنٛز ایٚگزامپٕل گُرٮ۪ن ما کھسہِ ہا توتہِ کِہیٖنۍ اگر کٲنٛسہِ اوٗنٛٹ آسن اَمہِ خٲطرٕ کیاہ آسہِ اگر اوٗنٛٹ آسن کٲم کرنہٕ خٲطرٕ تتھ کھسہِ نہٕ یا کٲنٛسہِ آسہِ دانٛد سُہ آسہِ تٔمۍ سٕنٛدِ ذٔریعہٕ زٔمیٖن سیٖنچان نہ آب کھالان اور تٔمِس تتھ تہِ کھسہِ نہٕ أمۍ چھُنہٕ سُہ ہُمو پٔرپزو خٲطرٕ اوٚنمُت اور دوٚیِم شرط یُس ایٚکٕسٹرا شرط چھُ سُہ گوٚو اَسہِ وَنو تۄہہِ سائمہ یِم جانور گژھن سائمہ آسٕنۍ سُہ کیاہ مطلب گوٚو یِم چھِنہ گژھان أسۍ چھِنہ ترٛاوان یِم پوٚتُس نَیہِ منٛز اور کھٮ۪نہٕ خٲطرٕ نٮ۪بر گُرۍ وانَس منٛز یا باقٕے یَپٲرۍ یُس زٔمیٖن آسہِ یِم گژھن ؤری کِس اکثر حِصس آسٕنۍ نٮ۪برٕے کھٮ۪وان لیکِن لُکن ہُنٛد نہٕ سُہ تَمہِ زٔمیٖن پٮ۪ٹھ یُس مُباہ چھُ یُس سارنٕے خٲطرٕ یَلہٕ چھُ یُس حکوٗمت طرفہٕ یَلہٕ چھُ یِم آسان تٔتھۍ منٛز کھٮ۪وان ؤری کِس کَتھ منٛز اکثر حِصس منٛز گاسہٕ چرٲے چھِنہ آسان یا یِمن تیٖرن چھِ کوٚت ترٛاوان نَیہِ ترٛاوان چھِنا ترٛاوان سۄ نَیہِ کٕہٕنٛز چھِ تَپٲرۍ سُہ زٔمیٖن سُہ ما چھُ مطلب کٲنٛسہِ خاص شخصہٕ سُنٛد گوٚو اگر کٲنٛسہِ مطلب یہِ چھُ آسان کَٹہٕ فارم چھُ آسان کٲنٛسہِ سُہ چھُ ترٛاوان پوٚتُس یِمن نَیہِ ترٛاوان
اگر سُہ سَتو رٮ۪تو کھۄتہٕ کیٛاہ آسہِ یِوان یعنی شیو رٮ۪تو کھۄتہٕ زیادٕ رٮ۪تَن آسہِ ترٛاوان اوٗرۍ یہِ باسان نٮ۪برٕے کھٮ۪وان شیو رٮ۪تو کھۄتہٕ زیادٕ تیٚلہِ کیٛاہ چھُ تیٚلہِ کھَسہِ أمِس کَتہِ کیٛاہ لیکِن اگر یِم شیو کھۄتہٕ زیادٕ آسَن کَتہِ آسَن سٹال فیڈ آسَن یِمَن آسہِ گَرے أتھۍ منٛز دِوان پنٛنِسٕے فارمَس منٛز یا أمۍ آسہِ کُنہِ جایہِ زٔمیٖن ٹُکرا ہیوٚتمُت تَتھ آسہِ گاسہٕ أمۍ پانَے ووٚمُت یِم آسَن سُے کھٮ۪وان تیٚلہِ کھَسہِ نہٕ یِمَن اس لیے ہمیشہٕ چھَنہٕ آسان ژَتجِہَن گَنٹَن اَکھ دیُن أمِس بٔلکہِ کَمہِ ساتہٕ اَتھ چھِ زٕ شرط اٮ۪کٕسٹرٛا گۄڈنیُک گژھِ پٔرپَز کیٛاہ چھُ أمِس اور دوٚیِم یہِ گژھِ آسُن ؤری کِس اَکثر حِصَس یعنی نٮ۪برٕے کھٮ۪وان تۄہہِ آو مَسلہٕ سَمٕجھ گوٚو اَکھ گٔے ہُم پانٛژھ شرط اور بیٚیہِ کٔژ چھِ یِمَن ٹھیٖک چھُ اَوا یِم زٕ شرط کٔژ شرط چھِ وۄنۍ یِمَن خٲطرٕ بہیٖمَت الاَنامَن خٲطرٕ سَتھ اور اَسہِ ووٚن نہ اَتھ منٛز چھِ یِوان اوٗنٹ اور گٲو گٲو تہٕ مٲشی گٔے اِکوَٹَے اور پَتہٕ کیٛاہ گوٚو پَتہٕ گٔے ہُم تیٖر تہٕ ژھاو کَٹھ تہٕ ژھاوٕلۍ گٔے اِکوَٹَے اوٗنٹ چھُنہٕ کٔشیٖرِ منٛز اِسلیے تِہُنٛد وَننہٕ بہٕ ما چھُ اگر کٲنٛسہِ آسَن اوٗنٛٹَن ہُنٛد فارم تہٕ سُہ کَرِ پوٚتُس کیٛاہ علماہَن سۭتۍ کَنٹیکٹ تٔمِس ہٮ۪کو پوٚتُس ؤنِتھ کوٗتاہ ییٚتہِ چھا کٲنٛسہِ نہ وۄنۍ چھِ دوٚیِم تِم گٔے گٲو گٲوَن ہُنٛد فارم تہِ چھُنہٕ آسان تیوٗتاہ لیکِن وۄنۍ وَنہٕ بہٕ تُہٕنٛدِ موٗجوٗب ییٚتٮ۪ن چھُنا گۄڈنیُکُے چھُ مِثال کے طور پَر اگر کٲنٛسہِ 30 گٲوٕ آسَن تٔمِس تَتھ کھَسان چھَنہٕ زکات ہُم شرط چھِ سۭتۍ تھاوٕنۍ اگر کٲنٛسہِ 30 آسَن کٔژ آسنَس 30 تٔمِس چھُ دیُن وٲرِشُن ووٚژھ یا وَژھٕر تٔمِس چھُ دیُن وٲرِشُن ووٚژھ یا وَژھٕر وٲرِشُن مطلب گوٚو اَکھ اَکہِ ؤریُک ہاں گوٚژھ ییٚمِس 30 آسَن کٔژ 40 تانۍ چھُ یِہوٚے 40 تانۍ چھُ یِہوٚے ییٚمِس 40 گژھان تٔمِس چھُ اَکھ تھوٚمُت گۄڈَے دِتھ ییٚلہِ وۄنۍ 40 گژھنَس پَتہٕ چھُس دیُن 20 اور 50 تانۍ چھُ یِہوٚے ییٚلہِ 60 گژھنَس پَتہٕ چھُس دیُن 2 ؤرِشِنۍ کٔژ 2 ؤرِشِنۍ ؤژھ یا وَژھرِ اور ییٚلہِ 70 تانۍ چھُ یِہوٚے ییٚلہِ 70 گژھنَس تَمہِ پَتہٕ چھُ دیُن کیٛاہ 70 پٮ۪ٹھ چھُ أمِس دیُن کیٛاہ یعنی 20 یا اَکھ تٔمِس 70 پٮ۪ٹھ چھُ أمِس دیُن ؤرِشُن اَکھ اور 20 اَکھ 70 پٮ۪ٹھ کیٛاہ چھُ دیُن ؤرِشُن اَکھ 20 یہِ چھِ پَتہ کہِ یہِ روزِ نہٕ یاد یہِ چھُ أکِس سٮ۪کَنٛڈَس منٛز وٕڑِتھ گژھان اگر نہٕ مےٚ تہِ آسہِ کاکُد برونٛٹھ کٔنۍ کِہیٖنۍ یہِ چھُنہٕ اَتھ یہِ ما چھِ لَگان پرٛٮ۪کٹ یعنی نٮ۪مازِ ہِنٛدۍ سُہ چھُ اَسہِ سورُے پَتہ ہاں سٔجی دَے صحاو باقٕے کیٛازِ سُہ چھِ أسۍ دۄہَے دۄہَے پَران آوا سَمٕجھ تہٕ تَوَے چھِ عیٖد نٮ۪مازِ وِزِ چھُ أمِس کَنفیوٗجَن گژھان ہاں یِتھ پٲٹھۍ ہَنفی یِتھ پٲٹھۍ نٮ۪ماز چھِنہ پَران سُہ تہِ چھُ جٲیِز چھُنا عیٖد نٮ۪ماز تِم چھِ گۄڈٕ کیٛاہ کَران گۄڈٕ تقبیٖر تحریٖمہ پَتہٕ 3 تقبیٖر پَتہٕ قِرات پَتہٕ دٔیمہِ منٛز کیٛاہ قِرات پَتہٕ 3 تقبیٖر اور پَتہٕ رُکوٗ تِمَن کیٛاہ چھُ گژھان پوٚتُس کَنفیوٗجَن تِم چھِ أڑۍ وَسان کَتھ منٛز رُکوٗوَس منٛز کیٛازِ چھُ گژھان کیٛازِ عیٖد نٮ۪ماز کٔژِ رَٹہِ چھِ ؤرِیَس منٛز دۄیی لَٹہِ تِتھَے پٲٹھۍ چھُ یہِ گٲوَن ہُنٛد فارما چھُنہٕ تیوٗتاہ بوٚڑ کٲنٛسہِ ییٚتہِ کِہیٖنۍ اِسلیے یہِ چھُنہٕ کانٛہہ مَسلہٕ یِوان تَوَے چھُ یہِ کیٛاہ گژھان مٔشِد گوٚو بہرحال 70 ییٚلہِ أمِس آسان أمِس چھُ یِوان ؤرِشُن تہٕ اَکھ تہٕ بیٚیہِ 20 اَکھ اور 70 تانۍ چھُ یِہوٚے 70 تانۍ چھُ اور پَتہٕ ییٚلہِ أمِس اَمہِ کھۄتہٕ زیادٕ آسان پَتہٕ چھُ أمِس ہر 30 دیُن کیٛاہ ؤرِشُن اور ہر 40 دیُن 20 أمِس چھُ پَتہٕ یِتھَے پٲٹھۍ اگر کٲنٛسہِ 100 آسان سُہ بٲگرایہِ یِتھَے پٲٹھۍ 40 گوٚو أمِس چھِ دِنۍ 20 کٔژ 5 یِتھ پٲٹھۍ أمِس یعنی پَتہٕ علماہَن سۭتۍ کَرِ یہِ تَمہِ ساتہٕ کَنٹیکٹ اور تِم وَنَن أمِس کِژھ کِتھ کٔنۍ گژھِ یَتھ حِساب چھُ بٲگراوُن أمِس ٹھیٖک چھا یہِ گوٚو کَمَن مُتعلِق یعنی گٲوَن اور مٲشَن مُتعلِق اور ترٛیٚیِم چھُ وۄنۍ کیٛاہ یعنی ہُمَن تیٖرَن مُتعلِق کَٹَن تہٕ ژھاولٮ۪ن مُتعلِق تَتھ چھُ ییٚلہِ 40 أمِس گژھان أمِس چھِ اَکھ ژھاوٕج دِنۍ کیٛاہ چھَس دِنۍ اَکھ ژھاوٕج أکِس ہَتَس تہٕ 20 تانۍ چھِ یِہوٚے ییٚلہِ 1 ہَتھ تہٕ 1 گژھان وۄنۍ چھِ دِنۍ کٔژ 2 ہَتَن تانۍ چھِ یِہوٚے ییٚلہِ 2 ہَتھ تہٕ 1 گژھان وۄنۍ چھِ دِنۍ کٔژ 3 ہَتَن تانۍ چھِ یِہوٚے یہِ چھُ تۄہہِ سَہل چھُنا لیکِن ییٚلہِ وۄنۍ 3 ہَتو کھۄتہٕ زیادٕ گژھان پَتہٕ چھِ ہر ہَتَس اَکھ اَکھ دیُن وۄنۍ پرٛژھو بہٕ تۄہہِ سوال اگر کٲنٛسہِ 3 ہَتھ گژھن أمِس کٔژ چھِ دِنۍ 3 چھُس نہٕ أمِس چھِنا مگر 2 ہَتھ تہٕ 20 تِم چھِنا أمِس 2 ہَتھ تہٕ أکسٕے پٮ۪ٹھ دِتمٕتۍ 3 گوٚو أمِس چھُنہٕ 3 ہَتَن یعنی ییٚمِس 2 ہَتھ تہٕ 1 گٔژھِتھ دِتۍ کٔژ 3 ییٚلہِ أمِس وۄنۍ کٔژ گژھن 3 ہَتھ تہِ گژھن أمِس کٔژ چھِ توتہِ دِنۍ 3 ییٚلہِ أمِس 3 ہَتھ 99 تہِ گژھن أمِس کٔژ چھِ دِنۍ 3 کیٛازِ 99 ما کھسہِ نوٚو کِہیٖنۍ ییٚلہِ أمِس 4 ہَتھ گژھن وۄنۍ کٔژ چھِ دِنۍ آ سَمجھ تۄہہِ گوٚو ٹھیٖک کَمَن مُتعلِق چھُ یہِ چھُ کَٹَن تہٕ ژھاولٮ۪ن مُتعلِق یہِ چھُ کَٹَن تہٕ ژھاولٮ۪ن مُتعلِق ٹھیٖک چھا ٹھیٖک چھُ گوٚو یہِ گوٚو کَمَن مُتعلِق یہِ اوس اَسہِ ووٚن نہ کٔژَن چیٖزَن چھِ زکات کھَسان ژۄن اور تِمو منٛز وٕچھ اَسہِ گۄڈنیُک بہیٖمَت الاَنعام اور تَتھ منٛز وٕچھ اَسہِ 5 شرط اَکھ بُنیٲدی اور بیٚیہِ کٔژ 2 شرط بیٚیہِ ٹھیٖک چھُ اَمہِ پَتہٕ گوٚو زکات الخارِج مِنَل اَرٕد یہِ کیٛاہ سا زٔمیٖن منٛز نیران چھُ پیداوار تَمِچ زکات کیٛاہ سا زٔمیٖن منٛز پیداوار نیران چھُ تَمِچ زکات وۄنۍ ووٚن نہ اَسہِ زٔمیٖن منٛز کیٛاہ چھُ نیران گۄڈنٮ۪تھٕے وَنیو اَسہِ الحبوٗب والثمر یعنی اَکھ چھُ یِمَے فُڈ گرٛینٕز نیران اَسہِ دانہِ یا باقٕے چیٖز اور بیٚیہِ کانٛہہ مٮ۪وٕ نیران چھُنا نیران وۄنۍ چھُ اَسہِ أتھۍ مُتعلِق وٕچھُن ہُہ روٗد نہ پٔتِم یاد یِم سُہ مٔشِد گژھیو وٕچھِو گۄڈنیُکُے چیٖز چھُ
ہُتھ ووٚن نہ اَسہِ کہِ کوٗتاہ مِقدار چھُ یِتھٕے پٲٹھۍ چھُ یَتھ وَنو أسۍ گۄڈٕ مِقدارسٕے مُتعلِق کَرو أسۍ کَتھ. کَمَن مُتعلِق؟ گۄڈٕ کَرو أسۍ خاص طور پَر یُس یہِ دانہِ یا باقٕے فُڈ گرٛینٕز یِم آسان چھِ حبوٗب یا سِمار گٔے پوٚتُس مٮ۪وٕ کوٗتاہ کھَسان چھُ اَتھ خٲطرٕ چھُ نِصاب گۄڈنٮ۪تھٕے تھاوُن نِصاب یاد. نِصاب چھُ اَتھ پانٛژھ وَسق. کوٗتاہ؟ پانٛژھ وَسق. تِم چھِ لگ بگ 7.5 کویِنٹَل گژھان یا کینٛہہ نزدیٖک 7 کویِنٹَل. گوٚو ییٚلہِ أمِس 7 کویِنٹَلو کھۄتہٕ کیٛاہ نیرِ زیادٕ نیرِ تیٚلے چھُ أمِس کھَسان. اگر کٲنٛسہِ 6 کویِنٹَل نیرَن تٔمِس کھَسہِ نہٕ. گوٚو ییٚلہِ 7 کویِنٹَلو کھۄتہٕ زیادٕ أمِس نیرِ پیداوار تیٚلہِ کھَسہِ أمِس. وۄنۍ کوٗتاہ کھَسٮ۪س؟ اگر اَتھ اگر یہِ سیٖچنہٕ آسہِ یِوان اِرِگیٹ آسہِ گژھان اَتھ أمِس آسہِ نہٕ زیادٕ اَتھ محنت لَگان. آبہٕ کۄلا چھِ أتی یہِ چھُ اَتھ ژَٹان ہاں أمِس چھُ سیٖچنہٕ یِوان یا رۄبہٕ سٕنٛدۍ روٗد چھُ وَسان اور أمِس چھُ تَمہِ چھَنہٕ بیٚیہِ کانٛہہ محنت ٹیوٗب وٮ۪ل یا باقٕے چیٖز چھِ أمِس پیوٚمُت اَمہِ خٲطرٕ کَرٕنۍ. أمِس چھُ دیُن 1/10. کوٗتاہ؟ دٔہِم حِصہٕ. کوٗتاہ؟ اگر أمِس بۄہرِ 7 نیرَن أمِس کوٗتاہ چھِ دِنۍ؟ 10 بۄہرِ چھِس نہ دِنۍ، دٔہِم حِصہٕ. اگر وۄنۍ کٲنٛسہِ آسہِ محنت لگان اَتھ، أمِس آسہِ ٹیوٗب وٮ۪ل کھوٚنمُت، أمِس آسہِ نہٕ آب جلدی بَنان کِہیٖنۍ تہِ، تیٚلہِ کیٛاہ چھُ أمِس کَرُن؟ تیٚلہِ چھُ أمِس دیُن 10 حِصہٕ. کوٗتاہ؟ 10 حِصہٕ. گوٚو وۄنۍ زیادٕ کِنہٕ 10 حِصہٕ؟ 10 حِصہٕ. گوٚو ہَتَس چھِ أمِس دِنۍ اوٚتانۍ 10، وۄنۍ چھِ دِنۍ أمِس 5. کوٗتاہ؟ 5. اوٚتَن تام اوس 1/10، وۄنۍ کیٛاہ چھُ 1/20، یعنی آو سَمٕج؟ 7 دِنۍ 5. آوا سَمٕج؟ لیکِن اگر کٲنٛسہِ آسہِ تیُتھ زٔمیٖن اَتھ آسہِ منٛزٕ پٮ۪وان محنت کَرٕنۍ، تھوڑا بہت آسہِ اَسہِ محنت تہِ لَگان اور تھوڑا آسہِ یہِ پانَے تہِ یِوان، یعنی درمیان درمیانَس منٛز، تٔمِس کیٛاہ آسہِ دیُن؟ تٔمِس چھُ دیُن یعنی ہورکِس تہٕ یورکیُک نٮ۪صٕف. یہِ تَرِ اَسہِ کِتھ پٲٹھۍ فِکرِ؟ ہُمِس چھِ دِنۍ 10 یُس گۄڈنیُک اوس نہ، تٔمِس چھِ دِنۍ 10 بۄہرٮ۪ن 2 بۄہرِ. کٔژ؟ یُس ییٚمِس نہٕ کِہیٖنۍ تیوٗتاہ محنت چھِ لَگان أمِس چھِ دِنۍ، یعنی ییٚمِس محنت چھِ لَگان تٔمِس چھِ دِنۍ 10 بۄہرٮ۪ن کیٛاہ 1، اور یُس چھُ درمیان درجُک تٔمِس چھِ دِنۍ 10 بۄہرٮ۪ن 1.5 بۄہرِ. کوٗتاہ؟ آ سَمٕج گوٚو نہ؟ ہُہ گوٚو 2، ہُہ کیٛاہ گوٚو 1، اور ہُہ چھُ منٛزباگ، تٔمِس چھِ کوٗتاہ؟ تۄہہِ آو مَسلہٕ سَمٕج؟ گوٚو یہِ گوٚو کوٗتاہ چھِ أمِس کھَسان زکات یُس أمِس پیداوار نیرِ، اور اَتھ خٲطرٕ ووٚن اَسہِ نِصاب 5 وَسق، یعنی لگ بگ 7.5 کویِنٹَل یا 7 کویِنٹَل. ٹھیٖک چھا؟ وۄنۍ چھُ مَسلہٕ ییٚتٮ۪ن زکات کَتھ کَتھ کھَسہِ. یُس زٔمیٖن منٛز پیداوار چھُنہ نیران، چاہے کَم چھِ نیران، یعنی چاہے فُڈ گرٛینٕز چھِ نیران، دانہِ اور وٕشکہٕ اور کٕنٕک اور باقٕے چیٖز، یا چاہے مٮ۪وٕ چھِ نیران، ژوٗنٛٹھۍ، گِلاس اور بیٚیہِ اَمبہٕ اور ترٛیلہٕ اور باقٕے ہاکھ، پالک، گَنٛڈٕ، ٲلوٕ، یِم تہِ چھِ نیران زٔمیٖن منٛزٕے. یِمو منٛز کَتھ کَتھ کھَسہِ زکات؟ ٹھیٖک چھا؟ یِہوٚے چھُ اَسہِ وٕنہِ وٕچھُن. وٕچھِو مَسلہٕ کیٛاہ چھُ ییٚتٮ۪ن، بہٕ وَنہو اَتھ تہِ تۄہہِ مُختصر اَتھ کیٛاہ مَسلہٕ چھُ، لیکِن ییٚتٮ۪ن کَرو تھوڑا اَتھ مُتعلِق تفصیٖل ذِکِر، کیٛازِ اَسہِ گژھِ آسُن پَتہ. یعنی یہِ مَسلہٕ چھُنہ اَکثر اِختلٲفی مَسلہٕ پوٚتُس گژھان، أڑۍ چھِ وَنان ژوٗنٛٹٮ۪ن ہَسا کھَسہِ زکات، أڑۍ کیٛاہ چھِ وَنان کِہیٖنۍ کھَسہِ نہٕ. آو سَمٕج؟ تَمہِ موٗجوٗب چھُ ییٚتٮ۪ن مےٚ کوٚرمُت یہِ تھوڑا ذِکِر. وٕچھو، اَکھ حدیٖث چھُ یُس اِمام تبرانی اَنان چھُ رحمتہ اللہ علیہ. کُس اَنان چھُ؟ اِمام تبرانی رحمتہ اللہ علیہ. یہِ چھُ حافظ ابن حجر صٲبَن کوٚرمُت ذِکِر بلوغ المرامَس منٛز تہِ، وَنان ییٚلہِ ہَسا یعنی رسول اللہ صلی اللہ علیہ وسلم فرمو ابو موسیٰ اشعری صٲبَس رضی اللہ عنہ اور معاذ بن جبل رضی اللہ عنہ، کیٛاہ فرموہکھ؟ فرموہکھ لا تأخذ الصدقة إلا من هذه الأصناف الأربعة. زکات نہ سا رٔٹزیو نہٕ مگر صرف یِمَن ژۄن چیٖزَن. زکات رٔٹزیو نہٕ زٔمیٖن کہِ پیداوار منٛز مگر کٔژَن چیٖزَن؟ ژۄن چیٖزَن. تَتھ منٛز فرموہکھ اَکھ، فرموہکھ الشعیر وٕشکہٕ، الحنتہ کٕنٕک، الزبیٖب کِشمِش، التمر خٔزٕر. فرموہکھ یِمنٕے ژۄن چیٖزَن ہَسا رٔٹزیو. ٹھیٖک چھا؟ یہِ چھِ صحیح رِوایت. رِوایت کیٛاہ چھےٚ؟ صحیح. اور کینٛہہ رِوایتَن منٛز چھُ آمُت بیٛاکھ لفظ تہِ، شیخ الوانی چھُ تَتھ وَنان تمام المِنَہَس منٛز کہِ سُہ چھُ مُنکر. گوٚو اَتھ منٛز چھُنہ آمُت ژۄن چیٖزَن ہُنٛد ذِکِر. ٹھیٖک چھُ. فرماوان چھُ شیخ عبدُاللہ الفوزان، یُس مِنحتُ العلام چھُنہ عبدُاللہ الفوزان صٲبُن شرح، فرماوان چھُ تَتھ منٛز وَنان ہیزِ الربع، یعنی یِم ہَسا یِم ژور ہَسا چھِ، اَتھ پٮ۪ٹھ چھُ محل الاتفاق، اَتھ پٮ۪ٹھ چھُ اِتفاق. سیوٚدُے کَتھا، یہِ اَتھ منٛز چھُنہ سیوٚدُے نَس موٗجوٗد کہِ رسول اللہ صلی اللہ علیہ وسلم فرمو یِمَن ژۄن ہَسا رٔٹزیو. اَتھ پٮ۪ٹھ چھُ سارنٕے اِتفاق، حنفی، شافعی، مالکی، حنبلی، اہل حدیث تمامَن اِتفاق کہِ یِمَن ژۄن چھُ رَٹُن، کیٛازِ یہِ فرمو رسول اللہ صلی اللہ علیہ وسلم. وۄنۍ یِم اَمہِ علاوٕ چھِ باقٕے، یُتُے ما چھُ اَمہِ علاوٕ یِم باقٕے چیٖز چھُ، تَتھ منٛز چھُ کیٛاہ اِختِلاف؟ کیٛاہ چھُ تَتھ منٛز؟ چھُ اِختِلاف. گۄڈنیُکُے چھُ، گۄڈنیُک قول چھُ تَتھ منٛز، تۄہہِ چھِ سَمجھ یِوان اِختِلاف. أسۍ کیٛازِ پَرو اِختِلاف؟ أسۍ تھاوو پَتہٕ لاسٹَس یاد، تھٲیِو گۄڈنٮ۪تھٕے سُہ لاسٹ چھُ، سُہ گوٚو کہِ کھَسان چھِ، لیکِن تَتھ وَنو أسۍ اَکھ شرط سۭتۍ. لیکِن اَمہِ سۭتۍ چھِ أسۍ گژھان، أسۍ گژھان چھِنہٕ پنٛنٮ۪ن علماہَن نِش بَدزَن. یِتھ پٲٹھۍ أسۍ وَنان چھِنہ علماہَن چھُ عزت کَرُن، چھِنہ أسۍ وَنان احترام العلما. علما کَتہِ پٮ۪ٹھ چھِ یَتھ اُمَتَس منٛز؟ صحابہ چھِنہ گۄڈنٮ۪تھ، تابعوٗن، اتباء تابعیٖن، اِما یِم آیہِ، کِنہٕ أسۍ وَنو کہِ أزِکۍ یِم اَسہِ معاصر علما چھِ یِمَن کٔرِو عزت، لیکِن اِما یِم ٲسۍ تِمَن وٲلِو عزت. تی وَنو أسۍ نہ، عزت چھُ ہیٚرِ پٮ۪ٹھٕے وَسُن کَران، تِم چھِ زیادٕ حق تھاوان. ٹھیٖک چھا؟ گوٚو غرض چھُ یہِ چھُ تھاوُن یاد اَتٮ۪ن تَمے موٗجوٗب. گوٚو گۄڈنیُک قول کیٛاہ چھُ اَتھ مُتعلِق؟ وَنان
باقین مز یعنی اکھ قول چھ علماء ہن تہ ونان یمنی ژون چیزن چھ کھسان بیہ نسا چھنہ کنی یہ کہن قول چھ ونان یاسا چھ ابن عمر صبس نش آمد نقل کرن رضی اللہ عنہ اور بعض تابعین نش حسن بصری ابن سیرین اور بیہ ایک جماعت اس نش اور یہ روایت چھ اکھ امام احمد اس نش رحمت اللہ علیہم اور بیش معاصر یعنی قریب قریب دور کی علماء اس یمن زیادہ ٹائم گو کہ امام صنعانی سبن رائے اس یہ امام شوقانی سبن رائے اس یہ اور شیخ البانی رحمۃ اللہ علیہم تہذ رائے تہ اس یہ تمام المنہ مز ونان کہ یہ صحیح ات یعنی یمن ژون ہسا کھسان یم ونان باقی نسا چھ کھسان ٹھیک چھا دیم قول چھ ان الزکاۃ تجب فی غیر ہذہ الاربعہ یمو ژورو علاوہ تہ ہسا کھسہ باقی زکاۃ ایشو جمهورا هز رأي جمهور مطلب أكثرا هز شافعي مالكي شافعي تمن هز أكثرا هز رأي شيء هاي بحنا بله هز رأي شيء هاي مالكي شافعي تحملي تي هز رأي كشة تمن شو نان همو تصور وعلى وتخاسي باكر مزدقة تمن يتصور يوت مزنا سخاسنا لكن تمن هو بان من بدوس اختلاف كمان كمان يعني بان من شو من اختلاف كي كات كات خاسي وين وان تمو كي تصور وعلى وخاسي باكر انت لكن كات كات خاسي تات پچ کین کہ تیمو ون علت کیا شات پچ کین من چون پت کین کیا علت شات اور سوی علت اگر اس ہومن باکن چیزن مز تلابو تل خاص تات یت مزن اس سو کین تات خاص یم مالکی تی شافعی چ تیم چھ ونا پرت کا سو چیز یس سا کھاوان یس قوت شو اسن یس غذا شو اسن سٹیبل فوڈ یس اسن چ اور یس بی ذخیر شو یما کرن تات ہسا خاص یت اس ون ذخیر شو یما کرن کولڈ سٹوریج وول سٹوریج نہ کی نارملی یت پٹ نارمل انسان ذخیر کران مالکی تو شافعی ون ہمو چورو علاوہ خاص باقی چیزن مز لیکن شرط تو ہس کہ اس ہسا کیا اس کھانا یوان اس کھانا اس بنا غذا اس کس اس بنا اور دیم بھی کیا اس گسان ذخیرہ یوان کرن ٹھیک چھا اس لیے وچو تیلی کنک چھ کنک کنک چھ یوان ذخیرہ کرن کی کہیں چھ نا جمع یوان تھاون سٹور یوان پن جے تھاون تومل اور وشک چھ نا بارلی یت اس منان چھ نا یوان سٹور تھاون اور کھن چیز تہ چھ سو اس کوت چھ اس انسان سن غذا بنان چھ گو یہ کھانے چیز تہ غذا بنانا اکس انسان سن اور بیس سٹور کرنا مالکین تو شافعین نزدیک کھسات لیکن مثال کے طور پر ڈون اور اتھے پہ بادام یا پسٹیچیو چھنا پست یہ کیا ذخیرہ یہ کر لیکن یہ بن کھیا پہ ڈونی یوت کھانا غذا کھانا ما بنان تھی پہ کت پہ بت کھانا ات پہ حس کنک کھانا یا باقی چھنا گو یہ تھی پہ غذا بنان کہین گو تم ونان یہ نسا کھسہ نا اکوئی صفت لب اور ٹونٹ یا ٹنگ مثال کے طور پر ٹونٹ تو ٹنگ کیا تم تم ہو یعنی ٹونٹ تھو گھر کان ذخیر کر کولڈ سٹوریج علاوہ روزن تم روزن تم پہ نیرن تور دنہ یوت تم اوا سمجھ تھی گو یہ تھو شافعی تو مالکی کیا ون وون آ ام ورو علاوہ کھس باقی مز لیکن تمہن خاطر گھر شرط اگ گھ غذا آن اکس انسان سن نارمل غذا بنا اور دم یہ گھر ذخیرہ آن کر سٹور روزن آپ سمجھ واس کالس یہ اخ انسان فائدہ تلہ ہنا بلو وون وون نہ پریت کھان سہ چیز اس ہسا کیا آس یہ مین آن یوکالو ہاں تم آج تومل تولان یا کنک تولان تمہ سات کیا کران مینان گرس مزے سانہ ماجہ بین مینانی چھنا پیالہ ست والا مینت گو عربس مز کیا تم کران تم مینان تم ونان ہر کھانا چیز اس کیا اس مینان مین آن اور بیس کیا مثال کے طور پر سو غذا مثال کے طور پر تم ونان کنک اور تومل اور وشک اور دال آسان تم غذا تر بیس تک آن تم مین ٹھیک چھا بہرحال اس ونکس میں تولان اور دم اتھے پہ آسان بیول اس آسان مثال کے طور پر یہ سہ مس تمام بمار شفا کلونجی ونان سہ تم ونان وی ات یعنی ات تہ کی ہسا مین اوا سمجھ اور اتھے پہ میو مز مثال کے طور پر کھزر اور کشمش یہ کیا سٹور چھنا یہ گسان اور بیس کیا مین تم مینت تر سا زا اتھے پہ رود وہ باقی میو مثال ٹونٹ ٹنگ تم کیا مسل ہاں تم ما گسان تم سٹور گسان کہین تہ گوس تم ونان ونان نسا کھسن یہ کھسن کہین گو اس کیا وون مالکی شافعی اور حنابلہ تمن سارے نزدیک ٹونٹن یا باقی کھسان کہین تہ تیل ٹونٹ باغ ول آن تم بچے تیل زکات نش نہ نہ تم بچے نا یتھے تم ٹونٹ کنان اس تمہ تمیک قیمت یی تم پہ زکات دین تیل سہ نصابس آتا سمجھے یہ گو تم ترین اس یل گو یہ گو اخ قول یہ گو یہ کس یہ دم قول گوڈنک تم ونان نہ ٹون کھسان دم کیا
امی علاوہ تہ کھسان لیکن تمن گو اختلاف علتس مز وجہ کیا چھ پتکن اور تریم قول چھ سو چھ امام ابو حنیفہ رحمۃ اللہ علیہ صوبن بی داؤد الظاہری سن اور ابن حزم رحمۃ اللہ علیہما تہن قول تم چھ ونا پرت کانس چیز جو زمین مز نیران چھ تس سر چھ کھسان ہاکس تہ پالکی تہ ایلون تہ گنڈن تہ سارنی سارنی ہسا چھ کھسان آ سمجھ یہ چھ کہ ہند قول امام ابو حنیفہ رحمۃ اللہ اور داؤد الظاہری اور ابن حزم الظاہری اور باقی ہند کہن ہند چھ یہ قول اور ہر کانس چھ پنی جائے کیا دلیل ونکس اگر اس بہم اون دلیل ذکر کرنے گوڈ چھ کران گوڈنی جماعت ادرینی سوچ یم اون کہ ہن چھ کھسان تمن چھ ہ دلیل یم اون کھسان چھ تم اون رسول اللہ صلی اللہ علیہ وسلم فرمو ام موجب من چون ہن ذکر کیاز کی یعنی یا اس تہ تیمن یم مین ائٹمز لبن اور بی اس تمن مس علت یم لبن اس تہ اگر باکر مز یہ علت وچھو یہ وجہ وچھو اس سپکنا وے بوٹ سمجھ یم گو سٹیٹ دیم جماعت اس سو اور پد گو علت اس مز اختلاف یعنی ون کیا چھ ات پتکن وجہ تو اتھے پہ تریم جماعتن کیا ون ونکھ ہے نسا سارسی کھسان یہ زمین مز پیداوار نیر ہاکس مجن گوگجن سارنی ات یہ ات مجھ اصل کت ات مز یہ اختلاف اور یہ کیا ات پت کن عدلہ آوا سمجھ اور ہم پہ ہمن جواب دیوان ہم ہمن جواب دیوان ون کیا تھو اس شیخ الاسلام ابن تیمیہ فرماوان چھ ونا المعتبر الادخار ونا معتبر ہسا چھ کہ یہ گژھ ذخیرہ آسن یوان کرنا سٹور آسن یوان کرنا نارمل حالاتن مز کولڈ سٹوریز مز نا پتہ چاہے یہ مین استن یوان یا تولن استن یوان اور وہ تھو اس یاد اس ونو کہ اس تہ سا ون ام مز یہ میو نیران چھ ات خاطر کیا شرط چھ یہ گژھ آسن اخ مین یا تولن یوان اور بی گژھ آسن کیا یوان ذخیرہ کرنا اور بی گژھ آسن نصاب سو ون گڈنتھ کہ تت کوتا نصاب چھ آو تہ سمجھ مسئلہ گو توے چھ اس بچار اگر تو علماء یت چھ مطلب اہل حدیث علماء تہ یم چھ نا تمن مز تہ چھ ذرائع ات متعلق کہن کرو تو فون تم تم ون کیا ژونٹن نسا کھس نا لیکن اس مین فتوا چلان چھ نا اہل حدیث ہند ہاں مفتی یعقوب بابا صاحب تہند اس فتوا چلان تم ون کھسان ہسا و یل اس طور و فکر ات مز اختلاف و ما کرو اس یل اس طور فکر آ یہ پتھ کن تیت پیٹ پیٹ رائے روزمت ات مز اختلاف و ما بہمو اس شدت کرنے کن معاملس مز آوا سمجھ اگر اس کان حنفی علماء مز کان ون نسا ہے تو کیا چھ ہاکس دیوان زکات مثال کے طور پر اتھ سا دین اس ونو اس پورمت یہ پتہ پیٹھے رائے ات متعلق اور یمن کیا دلائل پتہ کن حالانکہ اس کر دلائل ذکر یہ کیاز کور یتن ذکر کیاز کہ ات مز ات مسلس مز اختلاف لیکن سن رائے ات مز اہل حدیثن ہز رائے ات مز یہ فتوا کس تم ون کھسان ہسا تم ون وہن بیڑن کھسان کیا اخ یا دہن کتا آن تم ون لیکن نصاب ہوئی ات ساڑو ستو کوئنٹلو علاوہ علاوہ سمجھ یہ مسئلہ گو تور اس فکر کت متعلق یعنی اس زمین پیداوار اس آسان میو تو بیس فصل نیران اور تریم یہ گو ما گو یہ گوم تھوڑا بہت اور تریم گو زکات الرکاز سون اس اس جاہلیت خزانہ آس ات کوتا امس دین ون ففتھ پنچم حصہ امے سات دین ات وری پیار کہین تہ اور بیاکھ چیز اس ات تحت یہ سو گو زمین مز منرلس نیران چھ نا ترام یا باقی باقی چیز تت کیا کرن سو یتھی صاف یہ کرن ام پتہ یہ کیا کرن تمیک قیمت کڑن پتہ یہ تت سونے یا روپے حساب کرن اور سو یہ پتہ تمیک اگر سہ نصاب آس تمہیں اتبار واتان تمیک ڈائے پرسنٹ یہ پوتس دین سمجھ یہ مسئلہ تت تت خاطر تہ شرط وری گھن کہین تہ ٹھیک چھا ونی ونو نا سو گو اس ون گوڈنک اس کت کت چیزس چھ زکات کھسان اخ چار ام بہیمت الانعام چھ تت مز وچھ اس اور دیم کیا ون اس الخارج من الارض یہ کیسا زمین مز نیران چھ تت مز وچھ اس فصل وچھ اس اور میو وچھ اس اور بی کیا وچھ رکاز جاہلیت خزان وچھ اس اور بی یعنی بی منرلز یم آسان چھ معدنیات یم نیران چھ مے ونو تہ جاہلیت خزان وچھ اس سہ وچھ نہ اس یتھ پٲٹھۍ کینٛہہ یعنی اس وچھ تتھ کوتاہ کھسان ٹھیک چھا مسلہٕ گوٚو یہِ گوٚو دوٚیِم ترٛیِم چھُ زکات الاسمان سُہ گوٚو سۄنس تہٕ کتھ رۄپس اور یِم امیُک قٲئم مقام بنان چھِ سۄنس تہٕ بیٚیہِ رۄپس کوٗتاہ زکات کھسان چھا ٹھیٖک وُچھ اسہِ یِہوے وٕچھُن وٕچھو مسلہٕ کیاہ چھُ ییٚتٮ۪ن سۄنس یعنی سۄنس کوٗتاہ زکات کھسان چھِ یعنی سۄنس کوٗتاہ زکات چھِ کھسان 2.5% کوٗتاہ 2.5% رۄپس تہِ چھُ کوٗتاہ 2.5% ژتجی ہِم حِصہٕ لیکن اتھ خٲطرٕ کوٗتاہ نِصاب چھُ یُتھُے أسۍ کران چھِنہ أزکٮ۪ن گرامو حِساب ییٚلہِ أسۍ نِصاب کَڑو نہ سۄنس کوٗتاہ نِصاب چھُ اتھ منٛز چھِ علماہن ہِنٛز مُختٔلِف راے مِثال کے طور پر اکھ راے چھِ کہِ 70 گرام ہسا چھُ نِصاب کوٗتاہ اکھ راے چھِ کہِ 65 گرام اور اکھ راے چھِ کہِ 90 گرام کوٗتاہ لیکن زیادٕ یۄس درمیٲنی راے سۄ چھِ یِہوے 65 گرام کوٗتاہ 65 یا 70 گرام 65 یا 70 گرام گوٚو اگر کٲنٛسہِ سۄن آسہِ 24 کیرٹ اور سُہ کوٗتاہ آسہِ
500 گرام تھی تو یاد یا 700 گرام اس تو 500 سمجھن خاطر اگر کس 24 کیرٹ سونا اس کو دا کس گرام 500 گرام یا ام کھوت علاو تمس کس زکات تمس کیا کس کوتا کیرٹ سونا اس 24 کیرٹ اور کس گرام 500 گرام گو اگر کس مثال کے طور پر سون چھ گرس مز کیا چھس مثال کے طور پر اگر کس 90 گرام سون چھ کوتا امس کس زکات کین کہیں اگر 24 کیرٹ اس اگر سوشا سا اکثر کوتا تو لگیو نمت ضربی کم سیت زتو ڈیوائیڈ بائی کیا کریوس 24 یم گئی 200 گرام کوتا گو ات کھس نتلی ما کھسس اس چھ اسا اس چھ اکثر کرا ونا ات کر وزن پت ونا ات سا کھس زکات امس اسا کھسا کُن سات اسا 14 کیرٹ گو اگر امس 14 کیرٹ سون 100 گرام اس سو چھ 24 کیرٹس من سل کنورٹ کرو سو گس 75 گرام تت کھس نہ تو یہ مسئلہ سمجھ گو اس کرن گو 24 کیرٹس من کنورٹ گو یس کیرٹ سون آسی تم سی دمو تت ضرب تمن گرامن اور ڈیوائیڈ کرو اس کم سی 24 سی سو گس 24 ہس من کنورٹ گو ال 500 گرامو علاوہ آسی امس تیل کھس امس کیا زکات 2.5% سرسی 500 گرام ایرے ہون کی 500 ژٹ وس پتہ 2 گرام بچی تا دینا ات چھ سرسی بوتس کھسان اگر کس 100 گرام سون چھ امس کھس دنونی ہتن گرامن کوتا گرام کھسان امس 2.5% یعنی 5 گرام کوتا او مسئلہ سمجھ سونس اور ایتھے پٹ رپس رپس متعلق تھے یوت یاد درمیانی رائے سو گو 100 گرام 5590 گرام یمس روپ آسی تمس تہ کیا زکات تت کھسان پوتس 2.5% آو سمجھ یہ گو سون تو بیٚیہِ کیا روپ ٹھیک چھُ سونس تہٕ روپس متعلق وۄنۍ ما چھُ اسہِ آز برونٛٹھ ٲس آسان سون تہٕ روپ ٲس نہ کرنسی آسان لیکن آز ما چھُ وۄنۍ تِتھ پٲٹھۍ آز چھُنہٕ تِتھ پٲٹھۍ مسلہٕ آز چھُ اسہِ کیاہ وۄنۍ پیپر کرنسی آز چھُ اسہِ بدل ہر کُنہِ مُلکس پنٕنۍ پنٕنۍ کرنسی برونٛٹھ اوس تتھ سون تہِ آسان پتہٕ تمہِ بدلہٕ تِمو تھوٚومُت تۄہہِ چھُنہ پوٚرمُت کرنسی ہِنٛز ہسٹری پتہٕ کھیٚو تِمو سُہ سون پانسٕے نِش أسۍ تھٲوِو کیاہ کاکد اتھس کیٚتھ آو سمجھ اگر تُہۍ مِثال کے دوٚپُر تتھ چھُ آسان لیکھِتھ رِزٔرو بینک آف انڈیا تمیُک سُہ گورنر چھُ آسان ونان بہٕ ہسا ییٚمِس ہسا یہِ آسیو اتھس کیٚتھ بہٕ ہسا دِمہٕ تٔمِس یوٗتاہ اگر تُہۍ تٔمِس گٔژھِو ہیٚتھ سُہ دِتو یورٕ تۄہہِ بیٛاکھ یِہوٚے اگر تُہۍ أمِس ہیٚتِن دِیِو سُہ کیٛاہ دِیو تۄہہِ یورٕ بدل ہیٚتِن تَتھ چھِ آسان پرٛامِس اہن سا بہٕ ہسا دِمہٕ أمِس آو سمجھ أسۍ چھِ أتھۍ پرٛامِسَسٕے پٮ۪ٹھ پَکان گوٚو غرض چھُ ییٚتٮ۪ن کہِ غرض چھُ اَتٮ۪ن آز چھُنہٕ اَسہِ سون تہٕ روٚپ یِتھ پٲٹھۍ کَرَنسی ہِنٛز شکلہِ منٛز موٗجوٗد آز چھِ اَسہِ پیپر کَرَنسی وۄنۍ چھُ تَوَے وٕچھُن پیپر کَرَنسی کیٛاہ کھَسہِ پیپر کَرَنسی کیٛاہ کھَسان چھِ کِتھ پٲٹھۍ کیٛاہ کَرو تَتھ یۄس اکثر علماہَن ہِنٛز راے چھَنہ اَتھ منٛز اکثر یعنی خاص طور پر عرب علماہَن ہِنٛز راے چھِ اَتھ منٛز اور ییٚتہِ تہِ چھِ یِہوٚے اَسہِ یعنی اہلحدیٖثَن ہُنٛد فتوا چھُ اَمے اعتبار چَلان تِم چھِ وَنان یُس سۄ پیپر کَرَنسی آسیو تَتھ بَنٲیِو سۄ نِصاب رۄپہٕ حِساب کَمہِ حِساب روٚپ روٚپ یعنی سِلوَر حِساب رۄپَس کوٗتاہ اوس نِصاب 600 گرام یا 5590 گرٛام روٚپ چھُنہ آسان سَستہٕ سُہ کۭتِس گژھِ آز 5590 گرٛام ہا کِلوٗ کۭتِس چھُ آز رۄپ کِلوٗ 65,000 چھا چلو وۄنۍ أسۍ تھاوو زَن یعنی 600 گرٛامَن ہسا وٲتۍ 40,000 رۄپیہِ مِثال کے طور پر چھا ٹھیٖک گوٚو تیٚلہِ چھُ نِصاب کوٗتاہ اَتھ یوٗتاہ تَتھ واتان آسہِ 600 گرٛامَن رۄپَس یوٗتاہ واتان آسہِ سُے ہسا بَنیو پونٛسَن ہُنٛد نِصاب گوٚو اگر کٲنٛسہِ رۄپیَس 50,000 آسَن اگر 40,000 أسۍ بَناوو نِصاب تیٚلہِ کیٛاہ چھُ أمِس دیُن تیٚلہِ چھِ أمِس زکات کھسان گوٚو اکثر عرب علماہَن ہِنٛز اور بیٚیہِ ییٚتہِ تہِ اَسہِ فتوا أتھۍ مُطٲبِق چَلان سُہ کیٛاہ چھُ کہِ رۄپ ہسا چھُ بَناوُن نِصاب کیٛاہ چھُ بَناوُن نِصاب لیکِن دوٚیِم راے چھِ اَتھ مُتعلِق وَنان نہ سا سۄن بَناوو اَتھ نِصاب کیٛاہ بَناوو سۄنہٕ حِساب بَناوو پونٛسَن نِصاب سۄنَس کوٗتاہ چھُ نِصاب وٕنی وٕچھ 500 گرٛام سۄنَس چھُ نِصاب 500 گرٛام اور گرٛام کۭتِس چھُ آز ؤنِو حظ تُہۍ چھُو گوٚو تۄہہِ اِختِلاف ؤنِو حظ اَتھ چھِ ریٹ کھَسان وَسان کوٗتاہ چھُ چلو أسۍ تھاوو 550 وۄنۍ 550 ضربہِ 500 گوٚو 4,77,500 گوٚو اگر کٲنٛسہِ 50,000 رۄپیہِ چھِ ہُمہِ رایہِ مُطٲبِق چھِ أمِس زکات کھَسان ییٚتہِ چھِنہٕ أمِس 4,77,000 تانۍ کھَسان کِہیٖنۍ تہِ وۄنۍ کیٛاہ کَرِ یہِ اگر کٲنٛسہِ 5,00,000 آسان تٔمِس چھُ دۄنوٕنی راے مُطٲبِق کھَسان لیکِن یُس درمیانَس منٛز آسان چھُ سُہ چھُ کیٛاہ کَران سُہ چھُ وَنان بہٕ کیٛاہ کَرٕ وۄنۍ دِما کِنہٕ کِہیٖنۍ دِمہٕ نہٕ اور یَتھ ییٚتہِ تہِ چھِ مطلب برونٛٹھ ٲس ڈاکٹر ظہوٗر احمد مٔلِک حفظہ اللہ تِہِنٛز راے ٲس تِم ٲسۍ وَنان کہِ نہ سا یعنی سۄنَے حِساب ہسا تھاوو اَتھ نِصاب آو سمجھ یہِ چھُنہ اِجتِہٲدی اَکھ مسلہٕ یہِ چھُنہ نوٚو اَکھ مسلہٕ یہِ اوس نہٕ یعنی پٔتمِس زمانَس منٛز ٲس نہٕ پیپر کَرنسی لیکِن وۄنۍ یُتھ یعنی اَتہِ طور فِکرِ اَتھ منٛز تہِ کیٛاہ چھُ اِختِلاف اگر کانٛہہ وَنہِ بہٕ کَرٕ احتِیاط ٹھیٖک کٔرِنۍ احتِیاط تَتھ چھُنہٕ احتِیاطَس چھُنہٕ کانٛہہ حد کٔرِنۍ دیٖتَن پَتہٕ اوس 50,000 تہِ پَرواے چھُنہٕ لیکِن مسلہٕ چھِ أسۍ وٕچھان کہِ یُتھُے أسۍ غور و فِکر کَران چھِ اَتھ مُتعلِق چھُ لیوٚکھمُت کینٛہہ علماہو باقیو حنفی علماہو یا باقیو تِمو تہِ لیوٚکھمُت اَتھ مُتعلِق وَنان چھِ کہِ یُس ہسا سۄنَس تہٕ رۄپَس ییٚلہِ أسۍ کَمپیرِزَن کَرو نہ رسول اللہ صلی اللہ علیہ وسلم دورَس منٛز مِثال کے طور پر أکِس حدیٖثَس منٛز چھُ آمُت
کہ رسول اللہ صلی اللہ علیہ وسلم فرمو تقطع یاد السارق فی ربع دینار ژورس ہسا یہ ات ژٹن دینارک ژورم حصہ برابر یل ژور کر دینار چھ گو 4.25 گرام کوتا 4.25 گرام گو یل کان دینار کس ژورم حصہ برابر ژور کر تیل ہسا یہ امس ات ژٹن ٹھیک چھا دینار کس اور بیس روایت اس مز آمد چھو رسول اللہ صلی اللہ علیہ وسلم فرمو یعنی آمد چھو کہ ان رسول اللہ صلی اللہ علیہ وسلم قطع فی مجنن ثمنه ثلاثت دراہم کہ رسول اللہ صلی اللہ علیہ وسلم چھوٹ ایک سور اس آت تم اس نمت اک چیز سوری تم قیمت اس کیا تر درہم گو دا تر درہم خور کیا آوان دینار اک سوری محس آتا سا چھو ساتن خور کزن پیٹ آو ساتن تر درہم پیٹ اولا مہا کر آت وانو کھیت گو تیل چھو اسمو دینارک ژورم حصہ ترین درہمن برابر آو سمجھ دینارک ژورم حصہ کزن برابر چھو اسمو ترین درہمن برابر گو تیل اکھ دینار کزن درہمن برابر گو بہن درہمن گو تا گو تیل اسمو چھو تات دور اسمز یہ چھو کلکلیشن کران تات دور اسمز ہسا چھو اسمو اکھ دینار کزن درہمن بہن درہمن برابر ٹھیک چھا اکھ دینار کزن درہمن برابر چھو اسمو بہن اور یتھ اس وچھان چھ گو 500 یعنی اکھ دینار چھ اسمت بہن درہمن برابر گو تمہ سات کوتا چھ اسمت چھ اسمت یہ اور تہ چھو پتہ کہ اکس اکس دینارس ہس اک سات یعنی تم صحابی اکس صحابی جو رسول اللہ صلی اللہ علیہ وسلم اکھ دینار تم ہت کیا دت ساول ہت مس گو اکس دینارس اس تم سات کٹھ یوان کیا اس یوان کٹھ یوان گو بہن درہمن کیا اس تم سات یوان درہم اس نہ اسا کمی رب سند اس نہ دی ماسان اس تے غرض چھ ادن طرح فکری کہ علماء چھ پوتس کران ذکر ونان اتہ ہسا چھ اس طرح فکر کہ رب کس قیمتس مز چھ واریہ کیا گومت یعنی یہ گومت ڈاؤن گومت کیا زیادہ کس چیز یعنی انسان کران استعمال نہ سنی وہ اس چیز یتھی ڈیمانڈ بڑان چھ تشت قیمت تے بڑان اس لیے رب چھ واریہ کم از قیمت گومت یعنی سنس سیدات یعنی سنس وچھو تے 4,67,000 لیکن رب اس کیا وچھو تے چھنا واریہ فرق گو تم موجب چھ ونا کہ یعنی 50,000 روپیہ آسن یا 40,000 روپیہ آسن یہ چھ کم مالدار شخص یعنی از مان اگر یہ تھوڑا بیمار گو امس اکوئی ٹاس تک نیران 40,000 آسن چھ اللہ تعالیٰ بخشن سارنی بیمارن شفا گو توے دیم رائے ات متعلق یعنی سن ہسا بناو نصاب اور یہ بڑین معتبر علماء ہنز رائے مگر تم عربس عربک سعودی عربی تم باقین باقین جائن ہن اور ات یعنی یہ قابل قدر رائے وہ مش اک انسان کیا کرے عام نفر ون میں کتھ ون انسان دلائل کتھ وچھ بہ اور تمس فنو تیل کیا کر تیل کر سے احتیاطی اور سکا سکس مان نصاب تیل سلور ایمان سے تیل نصاب اوا سمجھ گو کرنسی کیا تھا وہ اس میں یاد اچھ دن وے رائے اڑ چھ ونا کیا سن بنے اس نصاب اڑ چھ ونا کیا رب بنے اس نصاب لیکن اس ون احتیاط وجہ رائے اور اہل حدیث نے فتوا تہ چھ ات مدرک چلان کی رب ہسا بناو ات کرنسی خطر نصاب ٹھیک چھا لیکن بہ چھس پان مطمئن پن کتھ کر بہ چھس ونا کی سنی گژھ اسن نصاب اوا سمجھ گو غرض چھ تہ مہ کریو ات پیٹھ عمل سب تہ پن نہن ونان مے کیا بہ کوکن مے کتھ پیٹھ چھ دل مطمئن لیکن غرض چھ کہ خوش اس مین رائے یتہ پکان اوا سمجھ یہ کتھ متعلق اس کرنسی متعلق اور وہ چھ بیاکھ چیز ات تریمس چیزس متعلق سو گو کیا یعنی زیوراتن ہن زکات کمن ہن زیورات چھ آسان سونس ہن تورپس ہن تم کس زکاتس متعلق ٹھیک چھا وہ کرو تک یہ چھ اخ یعنی ات پہ اختلاف گھان تہ بوزمت چھ فون کران کھان یہ ہو مے ون ات کھسان فلانی ون ات کھسان کہین اس لیے توے کرو ات متعلق تہ اس کیا تھوڑا تفصیل ذکر کمن کت زکات زیورات کمن زیوراتن اگر کان زیوراتن ہن تجارت آس کران سہ تجارتی سامان تت کھس تت متعلق چھ اس پرو امہ پتہ لیکن اس ونان تمن زیوراتن متعلق یم استعمال خطر آن ام تھمت امہ خطر یا تو استعمال خطر نت آریا خطر یہ دن ات وزم تم آسان خاندر یہ تم دن رٹ سا لاگ سا تان سم آن امی خطر تھمت تو آؤ مسل سمجھ اس ونو یہ سہ کانسپٹ اس ونو یم استعمال خطر آن تھمت استعمال خطر تاون مطلب کیا گو استعمال خطر تاون مطلب گو نمس دہی کچنس مز لاگن سی ہسا گو استعمال خطر سہ پی سہ استعمال خطر کی زیورات تم آسان مثال نوش گرس مز سہ یعنی سو تھا اگر تمس مالنہ پہ آسان بنگر اخ زن مز اور بیس واجہ پانچ دہ ان سو تھا کچنس مز تم لگت پہ بانہ چھلنے وز ٹاس رائے گا پوتس بانہ اور بیس سہ سونس سیٹ تگت ہاں اور اگر بیس ہوتہ آپ سہ بیاک دس ہوتہ تم تھوت کلس لگت اصلی پہ تمس پن پان مزین کر شوہرس خطر اور شوہرس تہ پہ پان مزین کر کم سند خطر سجاؤن خاندارنہ خطر یت تم باقین کن مائل گھن ٹھیک چھ تو لیکن یعنی تیت پہ مہ لاگان گو کی سون آسان سہ اسپیشل اوکیجنن پہ لاگان امس مالن گھن امس بین نش نظر دن گھن
یعنی یُتھُے أسۍ وَنو نہ أمِس چھُ لاگُن یہِ أسۍ چھِنہٕ وَنان کِہیٖنۍ نیر بیپار دَپوتَس پَردٕ چھُ أمِس توتہِ کَرُن اِختیار أمِس چھُنہٕ غیر محرمَن یہِ ہاوُن لیکِن اَکثر کیٛاہ چھِ کَران ماجہِ بیٚنہِ کیٛاہ کَران کٲم گَرِ لاگان نہٕ یُتھُے غیر محرمَن کُن آسہِ نیرُن تَمہِ ساتہٕ زَبردَس پَنُن پان سَجاوان اللہ تعالیٰ کٔرِنۍ سارنٕے اَسہِ ہِدایت عطا گوٚو غرض چھُ کہِ یعنی اَسہِ کیٛاہ ووٚن وۄنۍ اِستعمال شُدہ اِستعمالَس خٲطرٕ یُس سۄن آسہِ آمُت تھاونہٕ اِستعمالَس خٲطرٕ سۄن تھاونُک مطلب کیٛاہ گوٚو یعنی چاہے أسۍ رِگیوٗلَرلی آسیٛا یہِ لاگان دۄہَے کِنہٕ کیٛاہ ڈیلی آسیٛا لاگان یا اوکیجنٔلی آسہِ لاگان سٕپیشَل اوکیجَنَن پٮ۪ٹھ یہِ سورُے یی مُجرا کہِ یہِ چھُ کَتھ خٲطرٕ اِستعمالَس خٲطرٕ آوا سَمٕجھ أتھۍ مُتعلِق چھُ اِختِلاف أتھۍ مُتعلِق کیٛاہ چھُ گۄڈنِچ راے چھِ اَتھ منٛز فی حظ زکات وَنان اَتھ منٛز ہَسا چھےٚ زکات کیٛاہ چھِ اَتھ تہِ ہَسا کھَسہِ زکات یُس اِستعمالَس خٲطرٕ سۄن آسہِ اَتھ تہِ کیٛاہ کھَسہِ یہِ کٕہٕنٛز راے چھےٚ اِمام ابوٗ حنیٖفہ رحمتہ اللہ علیہ وَ اصحابُہُ اور بیٚیہِ تِہِنٛدۍ یِم اصحاب تِہِنٛز راے وَ ثوری سُفیان ثوری رحمتہ اللہ علیہم سارنٕے اَڑٮ۪ن ما گوٚو مےٚ مٔشتٕے پَرُن اَکہِ دۄہ اوسُس بہٕ تیز خُطبَس منٛز حظ مےٚ ووٚن اَکہِ ساتہٕ اِمام حنیٖفہ تِمن رحمتہ اللہ علیہ پَتہٕ ووٚنُم محمد ابن حسن شیبانی مےٚ گوٚو رحمتہ اللہ علیہ پَرُن مٔشتٕے پَتہٕ اوس کٔمۍ تَتہِ رَد کوٚرمُت تٔمۍ اوس تَتھ منٛز یہِ نۄقطہٕ تہِ ووٚنمُت وٕچھ سا أمِس کوٗتاہ ضِد چھُ محمد ابن حسن شیبانی سۭتۍ رحمتہ اللہ علیہ أمۍ نَسا پوٚر نہٕ أمِس کِہیٖنۍ حالانکہِ ییٚلہِ تِم یُتھُے مےٚ تٔمۍ سُنٛد ویٖڈیو وٕچھ نہ تٔمۍ تہِ اوس نہٕ پَتہٕ أکِس دۄن جایَن پوٚرمُت چھُنہ یعنی یہِ ما چھِ مَسلہٕ حال اَسہِ کیٛاہ أسۍ یعنی أسۍ زانووکھٕے نہٕ تِم تِلکا اُمتُن قد خلط اور بیٚیہِ چھِ تِم کیٛاہ تِم چھِ سٲنۍ اِما آوا سَمٕجھ اَسہِ چھُ عزت تہٕ احترام کَرُن چھُنہ أسۍ کَم گٔے تِمن سۭتۍ اِختِلاف کَرنہٕ وٲلۍ اَسہِ کۄس حیثیت چھِ اَسہِ پَزِ پَنٕنٮ۪ن زنٛگَن کُن نظر تھاوٕنۍ أسۍ کَم چھِ أسۍ ییٚلہِ نقٕل تہِ کَران چھِ مِثال بہٕ وٕچھو نہ تِہنٛدٮ۪ن اِختِلاف تہِ نقٕل کَران یہِ چھُ مِنحت العلامَس منٛز عبدالل فوزان صٲبَن ذِکِر کوٚرمُت یا باقیو علما حب ذِکِر کوٚرمُت آوا سَمٕجھ وۄنۍ غرض چھُ کہِ اَکھ راے چھِ کہِ یِمَن یِم ہَسا اِستعمالَس خٲطرٕ یِم سۄن آسہِ تَتھ تہِ ہَسا کھَسہِ زکات یہِ چھِ اِمام حنیٖفہ رحمتہ اللہ علیہ سٕنٛز راے اور تِہِنٛدٮ۪ن اصحابَن ہِنٛز اور سُفیان ثوری رحمتہ اللہ علیہ وَلہٕ اَوزاعی اِمام اَوزاعی اور اِما داوٗد ظاہری رحمتہ اللہ علیہ اور اِبن حزم رحمتہ اللہ علیہ اور بیٚیہِ مِثال اِمام صنعانی صٲبٕنۍ راے تہِ چھِ یِہوٚے اور اِبن باز صٲبٕنۍ راے تہِ چھِ یِہوٚے اور اِبن عُسیمیٖن رحمتہ اللہ علیہِم یِہٕنٛز راے تہِ چھِ یِہوٚے اِبن عُسیمیٖن صٲبَن چھُ اَتھ پٮ۪ٹھ اَکھ لۄکُٹ رِسال لیوٚکھمُت وَنان کہِ زیوراتَن تہِ ہَسا چھِ زکات یُس ییٚمہِ اِستعمال خٲطرٕ آسَن زیورات تھٲیمٕتۍ ٹھیٖک چھا یہِ گٔے اَکھ راے کۭژاہَن چھِنہٕ سُہ راے آ تُہۍ ؤنِو کھَسان ہَسا چھِ لیکِن دوٚیِم راے چھِ لیس فی حظ زکات اَتھ نَسا چھَنہٕ زکات یہِ کٕہٕنٛز راے چھِ جمہوٗر اہل علمَن ہِنٛز کَمو کَمو منٛزٕ المالِکِیہ و شافعیہ ول حنابِلہ رحمتہ اللہ علیہم چھِنہ وہ ثابت من الصحابہ یعنی صحابو منٛز چھِ یہِ سَتَن نِش ثٲبِت یہِ راے کٔژَن نِش جابر ابن عبداللہ ابن عمر انس ابن مالک ابن مسعود عائشہ اسما اسما بنت امیس رضی اللہ عنہم ولم یثبت لهم مخالف یِمن چھُنہٕ کانٛہہ مُخالِف صحابو منٛز سِوایے اکھ رِوایت چھِ ابن مسعود صٲبس نِش لیکِن ابن حجر چھُ فرماوان تَتھ یہِ ہسا چھِ ضعیف جِدن یہِ رِوایت نسا چھَنہٕ مضبوٗط اَتہِ طور فِکرِ کہِ یہِ چھِ سَتن صحابن نِش ثٲبِت یہِ راے وۄنۍ کیٛاہ کوکُن گوٚو تۄہہِ وَزن گوٚو نہ اوٚکنُے تھوڑا یعنی جمہوٗر چھِ وَنان کہِ کِہیٖنۍ چھَنہٕ کھَسان بیٚیہِ چھُ ہورٕ نفس تہِ وَنان کہِ کِہیٖنۍ گٔژھ نہٕ کھَسٕنۍ گوٚو نفسُک وَزن تہِ کوکُن گوٚو ٹھیٖک چھُ یِم وَنان چھِنہ کھَسان چھےٚ تِمن چھِ پَنٕنہِ جایہِ دَلایل مِثال کے طور پر اکھ اور بیٚیہِ چھِ یِہوٚے راے کٔمۍ سٕنٛز اِبن تیمیہ صٲبٕنۍ تہِ چھِ یِہوٚے راے کہِ کِہیٖنۍ چھَنہٕ کھَسان ظاہِر قول چھُ تِہُنٛد یِہوٚے اِبن القیٖم صٲبٕنۍ تہِ چھِ یِہوٚے راے کہِ کِہیٖنۍ چھَنہٕ کھَسان محمد ابن عبدالوہاب رحمتہ اللہ تِہِنٛز راے تہِ چھِ یِہوٚے اِمام شوقانی صٲبٕنۍ تہِ چھِ راے یِہوٚے محمد ابن ابراہیم آلوٗ شیخ تِہِنٛز راے تہِ چھِ یِہوٚے ٹھیٖک چھا گوٚو اِسلیے باسیٚو تۄہہِ وَزَن ہَسا چھُ کیٛاہ أتھۍ اور وۄنۍ وٕچھِو تُہۍ دَلایل مُختصر مُختصر اَکھ دٔلیٖل چھےٚ یِم وَنان چھِ کھَسان ہَسا چھِ تِمَن چھِ دٔلیٖل عمر ابن شعیب کَران چھُ رِوایت اَن ابی ہی اَن جدی ہی وَنان اَکھ زٔنۍ آیہِ نبی صلی اللہ علیہ وسلم نِش اور أمِس ٲس لۄکٕٹ کوٗر سۭتۍ أمِس لۄکچہِ کورِ آسہٕ کیٛاہ آسَس أمِس أمِس آسہٕ بٔنٛگرِ لٲگِتھ سۄنہٕ سٕنٛز اور أمِس فرمو پَتہٕ رسول اللہ صلی اللہ علیہ وسلم ژٕ چھُکھ یَتھ زکات دِوان أمۍ ووٚن نہ فرموہَس یہِ چھی ژےٚ کٲفی نارٕ منٛز اور أمۍ تُلۍ یِم بٔنٛگرِ تہٕ لگایَن کیٛاہ پَتھر وَنان یہِ چھِ حسن درجٕچ رِوایت کیٛاہ چھِ مطلب یہِ چھِ صحیح رِوایت نارمَل یِمَن منٛز اور یِتھَے پٲٹھۍ چھِ بیٛاکھ رِوایت یۄس عایشہ رضی اللہ عنہا سٕنٛز شامَس وَنان رسول اللہ صلی اللہ علیہ وسلم وٕچھ مےٚ غلبَن بٔنٛگٕر لٲگِتھ اور تِمو فرمو کہِ ژٕ چھُکھ اَتھ زکات دِوان مےٚ ووٚن نہ اور تٔمِس تہِ فرمو پوٚتُس یِمَے الفاظ رسول اللہ چھا ٹھیٖک کٔژ گٔے لیکِن اَتھ منٛز چھُ یعنی یہِ اَتھ چھِ علت علت چھِ اَتھ کہِ اَتھ چھِنہ رِوایت کَران عایشہ رضی اللہ عنہا سۄ ٲس نہٕ پانہٕ اَتھ مُطٲبِق عمل کَران سۄ ٲس پنٛنٮ۪ن بٲے سٕنٛزَن کورٮ۪ن پَرؤرِش کَران اور تِمَن ٲسۍ سۄن اور سۄ ٲس نہٕ تَتھ زکات دِوان یُس تِمَن لاگنہٕ خٲطرٕ سۄن اوس اَتہِ طور فِکرِ یہِ راوی یُس چھُنہ آسان کُنہِ ساتہٕ راوی سٕنٛز عمل چھےٚ أمۍ سٕنٛدِس رِوایتَس کُنہِ ساتہٕ علت بَنان یہِ چھُ اَکھ یعنی یہِ حظ تفصیٖلی اَکھ مَسلہٕ لیکِن فِلحال وَنو أسۍ اَتھ چھِ علت یعنی یہِ چھُنہٕ تیوٗتاہ مضبوٗط اور ترٛیٚیِم چھِ اُم سلامہ سٕنٛز رِوایت رضی اللہ عنہا وَنان کہِ اَکہِ ساتہٕ ہَسا ٲس مےٚ کیٚنٛہہ یِم لٲگِتھ سۄنہٕ سُنٛد کیٚنٛہہ آسان چیٖز أمِس لٲگِتھ وَنان مےٚ فرمو رسول اللہ صلی اللہ علیہ وسلم کیٛاہ
مےٚ کوٚر عرض یا رسول اللہ صلی اللہ علیہ وسلم کیٛاہ یہِ چھِ حظ کنٛز رۄبن فرمون والذین یکنزون الذهب والفضه یِم سۄن تہٕ رۄب آسان خزانہٕ بنٲوِتھ تھاوان پتہٕ کیٛاہ وعید چھِ تِمن خٲطرٕ آمٕژ بناوان یہِ تہِ چھِ حظ تتھ منٛز یِوان فرموُکھ اِذا ادیتی زکاتہ فلیس بکنٛز اگر ژٕ امِچ زکات دِکھ تیٚلہِ چھُنہٕ یہِ ہُتھ منٛز یِوان ہُتھ آیتس منٛز گوٚو أمِس اوس نہ یہِ سۄن لٲگِتھ فرموُس ییٚلہِ ژٕ اتھ زکات دِکھ گوٚو یہِ رِوایت یۄس چھِ یہِ چھِ اِمام ابوٗ داوٗد اَنان لیکِن یہِ رِوایت صحیح اتھ مُتعلِق چھُ صحیح قول کہِ یہِ چھِ ضعیٖف یہِ کیاہ چھِ لیکِن کینٛہہ علما چھِ اتھ تہِ وَنان صحیح گوٚو بہرحال یِمن نِش چھِ یِم ترٛےٚ دلایل اور بیٚیہِ چھِ یِم بناوان کینٛہہ عموٗمی دلایل مِثال کے طور پر رۄبن فرمو یِہوے والذین یکنزون الذهب والفضه یِم ہسا جمع کٔرِتھ تھاوان سۄن تہٕ رۄب اور یہِ آسان نہٕ خرچاوان کِہینۍ تِمن کیاہ کیاہ وعیٖد چھِ پوٚتُس تِمن یہِ صحیح تٔژرٲوِتھ لاگنہٕ وَنان اَتٮ۪ن ہسا آو سۄن تہٕ رۄب اس لیے زیورات تہِ چھِ سۄن تہٕ رۄپٕے آسان اس لیے اتھ تہِ ہسا کھسہِ آو سمجھ تۄہہِ اور بیٛاکھ چھُ یِمن نِش حدیٖث تتھ منٛز فرمو رسول اللہ صلی اللہ علیہ وسلمو ما من صاحب ذهب ولا فضه چھُنہٕ کانٛہہ سۄنن تہٕ رۄپہٕ وول اور سُہ آسہِ نہٕ پتہٕ تتھ زکات دِوان کِہینۍ تٔمِس کیاہ یی پوٚتُس تتھ منٛز فرمو پوٚتُس رسول اللہ صلی اللہ علیہ وسلمو وعیٖد یِم چھِ وَنان وٕچھ سا اَتٮ۪ن آو وَننہٕ یُس تہِ سۄنہٕ تہٕ رۄپہٕ وول آسہِ اگر اَتہِ آو نہٕ وَننہٕ أمِس چھا یہِ لاگُن خٲطرٕ یا کَمہِ خٲطرٕ چھُس گوٚو یِم چھِ یِم دلایل بَناوان مُختصرن یِم وَنان چھِ کہِ أمِس ہسا چھِ زکات اَتھ لیکِن یِم ہُم چھِ یِوان دٔیِم جماعت تِم چھِ دٔلیٖل بَناوان جابر رضی اللہ عنہ سُنٛد حدیٖث تَتھ منٛز چھُ آمُت لیس فی الحلی زکات یِم ہسا زیورات آسَن أمِس زَنہِ تِمن نسا چھِنہٕ زکات اور عبداللہ الفوزان صٲب چھُ وَنان کَم سے کَم ہسا چھُ یہِ واتان حسن غیرِ درجس تانۍ یعنی أسۍ وَنو نارمَل الفاظن منٛز یہِ تہِ چھُ مقبوٗل حدیٖث قٲبلہِ قبوٗل حدیٖث ہسا چھُ یہِ تہِ سِوایے کینٛہہ آ سِوایے اِمام بَیہقی چھُ اَتھ وَنان اَتھ ہسا چھِ علت سُہ گوٚو یہِ کہِ یہِ ہسا چھُ اَصلَس منٛز جابر ابن عبداللہ صٲبُن پَنُن قول ٹھیٖک چھا گوٚو اِمام بَیہقی صٲبن چھُ ووٚنمُت پَتہٕ چھُ وَنان عبداللہ الفوزان صٲب لیکِن یہِ تہِ چھُ مُمکِن کُنہِ ساتہٕ آسہِ ہا جابر رضی اللہ عنہ یہِ مرفوٗع کَران بیان رسول اللہ صلی اللہ علیہ وسلم نِش اور کُنہِ ساتہٕ آسہِ ہا پَنٕنہِ طرفہٕ بیان کَران چھِنہ أسۍ کُنہِ ساتہٕ حدیٖث وَنان کُنہِ ساتہٕ چھِ أسۍ حدیٖثُک مفہوٗم وَنان پَنٕنٮ۪ن الفاظن منٛز گوٚو یہِ تہِ ہسا ہیٚکہِ ٲسِتھ گوٚو اَکھ حدیٖث چھِ یہِ دٔلیٖل ٹھیٖک چھا اور بیٚیہِ چھِ اَتھ کٔژَن صحابَن ہِنٛز عمل سَتَن صحابَن ہِنٛز اور تِمَن چھُنہٕ کانٛہہ مُخالِف یِوان صحابو منٛز لَبنہٕ کِہیٖنۍ تہِ گوٚو یہِ چھِ مضبوٗط دٔلیٖل یِمَن ٹھیٖک چھا اور ترٛیِم چھِ یِم وَنان چھِ اَتھ مُتعلِق نَسا چھِنہٕ صحیح حدیٖث آمتُے کانٛہہ یِم چھِ وَنان یعنی اِبن رجب الحمبلی چھُ کَران تِمو چھِ لیچھمٕژ اَتھ مُتعلِق اَکھ رِسالہٕ وَنان زیوراتَن ہِنٛدِس زکاتَس مُتعلِق نَسا چھُنہٕ کٕہٕنۍ تہِ حدیٖثٕے ثٲبِت گوٚو یورٕ چھِ علما وَنان ہُمَن حدیٖثَن یِمَن ہَسا چھِنہٕ اَصلی ثٲبِت گوٚو ترٛیِم چھِ یِم وَنان اور بیٛاکھ ریٖزَن چھِ یِم وَنان بیٛاکھ ریٖزَن ہَسا چھُ زکات ہَسا چھِ فرض آمٕژ کَرنہٕ تِمَن چیٖزَن یِم یعنی یِم بَڑان آسَن دۄہ کھۄتہٕ دۄہ تَوَے چھُ آمُت اگر کٲنٛسہِ کھَسنہِ وَسنہِ خٲطرٕ گٲڑۍ آسہِ گُر آسٮ۪س ہاں بِستَر آسان چھُ أمِس گَرَس منٛز یا مکان چھُ اَتھ چھَنہٕ زکات اگر أمِس مِثال کے طور پَر کانٛہہ زَن آسہِ اوٗنٛٹَس پٮ۪ٹھ سوار گژھان یہِ چھُنہ أمِس کامہِ کارٕ خٲطرٕ یا مِثال کے طور پَر کٲنٛسہِ چھِ دَہ اوٗنٛٹ کۭتیاہ یہِ چھُ اَکہِ دۄہ أکِس گژھان سوار بیٚیہِ دۄہ بیٚیِس گژھان سوار بیٚیہِ دۄہ بیٚیِس گژھان سوار الگ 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 سفرَن خٲطرٕ أمِس چھُنہ تھوٚمُت اِستعمال خٲطرٕ أمِس کھَسہِ نہٕ اَتھ زکات تُہۍ سَمجھ یِوان غرض گوٚو یِم چھِ وَنان وۄنۍ چھِ تِتھٕے پٲٹھۍ أمۍ چھِ أمِس زَنہِ تھٲومٕتۍ لاگنہٕ خٲطرٕ یہِ سۄن یہِ چھُنہٕ أمۍ تھوٚمُت قۭمَت کھَسنہٕ خٲطرٕ اِسلیے یُتھُے أسۍ اَکھ عقل کَرِ اَکھ اِنسان استعمال اَسہِ چھُ تَران فِکرِ کہِ اَتھ تہِ گوٚژھ نہٕ آسُن تیٚلہِ زکات کِہیٖنۍ تہِ پَتہٕ وَنہِ کانٛہہ نَفر ہے کُنہِ ساتہٕ چھُنہ ییٚلہِ أمِس مجبوٗری چھِ پٮ۪وان یہِ چھِ کیٛاہ کَران یہِ چھُ پَتہٕ تَمہِ ساتہٕ یہِ کٕنانٕے تیٚلہِ چھُ تَمہِ ساتہٕ مجبوٗری وِزِ اَکھ اِنسان مکان تہِ کٕنان تیٚلہِ کھٲلِو تَتھ تہِ چھُنہ مَسلہٕ گوٚو غرض چھِ یِمو ووٚنُے سَمجھ چھا یِوان مَسلہٕ گوٚو ہورٕ تہِ چھِ دَلایل اور یورٕ تہِ چھِ دَلایل وٕچھِو تُہۍ پَنٕنۍ مرضی تہِ تُہۍ کُکُن گٔژھِو وٕچھِو کیٛاہ دٔلیٖل چھِ اَمہِ پَتہٕ چھُ بیٛاکھ مَسلہٕ اَسہِ سُہ گوٚو یِم ہُم احادیٖث چھِنہ احادیٖث احادیٖثَن مُتعلِق چھُنہ اَسہِ اَسہِ ووٚن نہ کہِ تَتھ عبداللہ الفوزان صٲبنٕے ووٚن کہِ یِم ہَسا چھِ حسن درجہِ حدیٖث سُہ گۄڈنیُک تَتھ مُتعلِق چھُ صحیح مَسلہٕ مِثال کے طور پَر اِمام شافعی رحمتہ اللہ علیہ چھُ تِمَن وَنان یِم ہَسا چھِ کَمزور حدیٖث اِمام ترمذی اِبن العربی المالکی ہا اِبن حزم اور اِبن الجوزی اور باقٕے تِم چھِ یِمَن ضعیٖف وَنان تِم یعنی کینٛہہ علما چھِ تِم تہِ یِم تِمَن احادیٖثَن کیٛاہ وَنان چھِ گوٚو تَمہِ کِس صحتَس پٮ۪ٹھ چھُنہٕ اِتفاق اور دوٚیِم مَسلہٕ چھُ اَتھ منٛز متنہِ اعتبار چھِ اَتھ منٛز یعنی نَکارا سُہ کیٛاہ مطلب گوٚو متنہِ اعتبار یِم تٔمِس تِم بٕنٛگرِ زٕ آسہٕ لٲگِتھ أمِس بٔچی یعنی یہِ کَتہِ یِمَے یِمَے اَنو أسۍ تصوُرَس منٛز تِم آسان 700 گرٛام لۄکٕٹ بٔچی ٲس أمِس ما آسان بٕنٛگرِ 700 گرٛام گوٚو اَمہِ اعتبار تہِ چھِ اَتھ منٛز نَکارا اور دوٚیِم اَتھ منٛز چھُ آمُت بیٚیہِ یہِ چیٖز کہِ تٔمۍ دِژ تِم بٕنٛگرے دٲرِتھ یہِ کَتہِ چھُ آمُت کہِ اگر نہٕ کانٛہہ آسہِ کُنہِ مالَس زکات دِوان کینٛہہ أمِس چھُ پَتہٕ سورُے ژھٕنُن أتھی ترٛٲوِتھ یہِ ما چھُ آمُت کُنہِ جایہِ بٔلکہِ رسول اللہ صلی اللہ علیہ وسلم فرمو معاذ بن جبل صٲبَس ییٚلہِ تِم زکات دِنَے یا کا وَ کَرا اِما اموالِہِم تِہُنٛد زیادٕ بہتریٖن مال نَسا نیٖزِ نہٕ زکاتَس منٛز وۄنۍ کَتہِ آسہِ کہِ یِم ترٛاوہَن پَنٕنہِ بٕنٛگرِ دۄنوَے أتھی وۄنۍ اَمہِ اعتبار چھُ اَتھ منٛز متنَس منٛز علما کَران کَلام اَمہِ کِس متنَس منٛز یہِ چھُنہٕ متن اَمیُک تیوٗتاہ مضبوٗط باسان کِہیٖنۍ تہِ اَوا سَمٕجھ ٹھیٖک چھا سَمجھاوا گوٚو غرض چھُ کہِ یعنی یِم چھِ یِمَن احادیٖثَن یعنی دِوان جواب
اور بیٚیہِ بیٛاکھ چیٖز یِمن احادیٖثن منٛز یِم احادیٖث چھِنہ یَتھ منٛز آو وَننہٕ کہِ أمِس آو وَننہٕ ژٕ چھُکھ اَتھ زکات دِوان یا باقٕے یِمن منٛز چھُ اِجمال اَتھ منٛز چھَنہٕ تفصیٖل اَتہِ چھُنہٕ وَننہٕ آمُت أمِس ہسا نِصابَس یِم وٲژمٕژ أمِس اوسا ؤری اَتھ گوٚمُت اَتہِ ما آو یہِ چیٖز بیان کَرنہٕ کِہیٖنۍ تہِ اَوا سَمجھ گوٚو تَمہِ موٗجوٗب گوٚو اَسہِ چھُ تَمے موٗجوٗب گژھُن تفصیٖلی احادیٖثَن کُن ییٚتٮ۪ن پوٗرٕ وَننہٕ چھُ آمُت کہِ نِصاب کوٗتاہ گژھِ آسُن اور ؤری گژھِ آسُن گُزرومُت یا باقٕے چیٖز اَوا مَسلہٕ وَس سَمٕجھ میون غرض چھُ ییٚتٮ۪ن وَننُک کہِ اَتھ منٛز چھُ اِختِلاف اور جمہوٗرَن ہِنٛز راے چھِ اَتھ منٛز کہِ کِہیٖنۍ چھِنہٕ کھَسان اور تُہۍ وٕچھِو محمد امیٖن شنقیٖتی رحمتہ اللہ علیہ چھِ اَزوا البیانَس منٛز فرماوان یوٗتاہ کٲنٛسہِ زکات معاف کَرُن گۄناہ چھُ چھُنہ زکات ما کَرِ کٲنٛسہِ أمِس زکات کھَسہِ اَسہِ اوس نیر مَدِ کِہیٖنۍ تِتھَے پٲٹھۍ چھُ ہنٛگتہٕ مَنٛگَے کٲنٛسہِ زکات کھالُن تہِ گۄناہ اگر نہٕ یِمَن کھَسٲنی سُہ کیٛازِ کھالہٕ حظ اَوا سَمٕجھ کانٛہہ وَنہِ بہٕ کَرٕ احتِیاط وَلہٕ احتِیاطَس چھُنہٕ کٕہٕنۍ حظ کَر کوٗتاہ چھُ کَرُن دِ کٔرِن احتِیاط گوٚو لیکِن وۄنۍ چھُ بہٕ مَسلہٕ اگر تۄہہِ کانٛہہ وَنہِ یعنی اگر کٲنٛسہِ زَن کانٛہہ وَنہِ ہے زکات چھا کھَسان کِنہٕ کِہیٖنۍ تہِ تُہۍ کیٛاہ ؤنِو وۄنۍ یعنی یِم ہَسا یِم زیورات آسان گَرِ اِستعمالَس خٲطرٕ زکات تُہۍ کیٛاہ ؤنِو وۄنۍ کھَسان چھا کِنہٕ کِہیٖنۍ چھِنہٕ تۄہہِ وٕچھ نہ وۄنۍ دَلا وٕچھنہ دۄنوٕیو طرفہٕ اَکھ بٔڑ جماعت چھِ وَنان یعنی جمہوٗر چھِ وَنان کِہیٖنۍ چھَنہٕ کھَسان اور اَکھ لۄکٕٹ جماعت علماہَن ہِنٛز یَتھ منٛز یعنی حنفی علما چھِ یِوان بٔڑۍ بٔڑۍ یعنی ابوٗ اِمام ابوٗ حنیٖفہ رحمتہ اللہ علیہ اور تِہِنٛدۍ اصحاب تِم چھِ وَنان کھَسان ہَسا چھِ ٹھیٖک چھا گوٚو یہِ چھُ اَکھ اِختِلٲفی مَسلہٕ اور یہِ چھُ کیٛاہ یعنی اَصٕل ٹھیٖک ٹھاک اِختِلاف چھُنہٕ کانٛہہ لۄکُٹ مۄکُٹ یِتھَے پٲٹھۍ اِختِلاف کینٛہہ اَتھ چھِ پَتہٕ کَنۍ دَلایل تہِ تِم دِوان گوٚو اَتھ منٛز پَزِ أکِس اِنسانَس کیٛاہ کَرُن عام نَفر پِرٛژھِ علماہَن اور تَمے اعتبار پَکہِ سُہ لیکِن اگر کانٛہہ بَدَل وَنہِ مِثال کے طور پر أسۍ زَن آسو یَتھ رایہِ سۭتۍ تہِ کِہیٖنۍ چھَنہٕ کھَسان اور بیٛاکھ دِی أمِس وَنٮ۪س کہِ نہ سا ژےٚ چھے اَتھ زکات دِنۍ مِثال حنفی علما مطلب ییٚتہِ چھِ زَن مُفتی حنفی علماہَن چھِنہ مطلب حنفی کانٛہہ عام نَفر چھُ سُہ زَن کَرِ مےٚ فون گۄڈٕ چھُ یہِ مُشکِلٕے گۄڈٕ کیٛاہ کَرِ کانٛہہ چھُ مگر کَران تہٕ سُہ کَرِ کٲم سُہ وَنہِ مےٚ یِتھ پٲٹھۍ یَتھ زکات کھَسان کِنہٕ کِہیٖنۍ بہٕ وَنہٕ تٔمِس مِثال کِہیٖنۍ چھِنہٕ کھَسان مِثال کے طور پر حالانکہِ اہل حدیٖثَن ہُنٛد فتوا تہِ چھُ ییٚتہِ کٔشیٖرِ منٛز اَتھ منٛز کہِ کھَسان ہَسا چھِ سُہ کَرِ وۄنۍ پنٛنٮ۪ن علماہَن منٛز کٲنٛسہِ فون مِثال مُفتی مُظفر صٲبَس کَرِ سُہ فون مُفتی نذیٖر صٲبَس کَرِ سُہ فون یا باقٕے یِم چھِ ٹھیٖک چھا تِمو ووٚن تٔمِس کیٛاہ کھَسان ہَسا چھِ سُہ کُہُنٛد مانہِ سُہ مانہِ نہ سیوٚدُے کَتھا تِہُنٛد تِم چھِنہ اَکھ یعنی بہٕ کُس حیثیت چھُس تِمَن نِش تھاوان تِم چھِ أکِس تھزِ لٮ۪ولہِ پٮ۪ٹھ پَتہٕ گوٚو اِختِلاف چھُ پَنٕنہِ جایہِ کیُتھ کِتھ پٲٹھۍ کیٛاہ اِختِلاف چھُ فِکی اِختِلاف لیکِن سیوٚدُے کَتھا تٔمِس کَتہِ چھِ تحقیٖقَس سُم فٕرسَت سُہ وَنہِ پَتہٕ سۄ چھےٚ یہِ دٔلیٖل یہِ ووٚنوُ تۄہہِ مےٚ مُختصر اَتھ پٮ۪ٹھ چھِ مےٚ دٔلیٖل تہِ اَکھ یاد ہا اَکہِ دۄہ اوس مےٚ دوس اَکھ تٔمۍ ووٚنُن ہے مےٚ چھِ خانٛدارنہِ زیورات اَتھ کھَسہِ ہا زکات کِنہٕ کِہیٖنۍ مےٚ ووٚن اَکہِ دۄہ یِمَن أکِس جایہِ تہٕ مےٚ ووٚنُس ہے نہ اَتھ منٛز چھِ جمہوٗر علما وَنان کِہیٖنۍ کھَسہِ نہٕ سُہ گوٚو نہٕ مُطمعین ووٚنُن بہٕ وٕچھِ پانَے مےٚ ٲس یِہوٚے کِتاب گَرِ تہٕ مِنحت اللہ مےٚ ووٚن تٔمِس ووٚنمَس ووٚنُن بہٕ یِمہٕ پانَے اوٗرۍ تہٕ بہٕ دِمہٕ نظر اور تٔمِس چھِنہٕ عربی تَگان سُہ آو مےٚ نِش تہٕ ووٚن نہ اَسہِ کِتھ پٲٹھۍ کیٛاہ چھِ مےٚ کوٚرمو یِہوٚے حُکمُ زکات الحلی چھُس بہٕ تٔمِس وَنان یہِ چھُ یِتھ پٲٹھۍ حدیٖث یہِ چھُ یِتھ پٲٹھۍ حدیٖث اور عبدُل الفوزان صٲب چھِ یِتھ پٲٹھۍ وَنان یَتھ حدیٖثَس منٛز چھِ یِتھ پٲٹھۍ پرٛابلِم یِتھ پٲٹھۍ پرٛابلِم پَتہٕ گوٚو یورٕ اِختِلاف فَلٲنۍ عٲلِم چھِ یِتھ پٲٹھۍ وَنان یِم کیٛاہ دٔلیٖل چھِ دِوان ہُمو کیٛاہ کوٚر یِمَن رَد مۄخصر مےٚ باسان یَتھ پیجَس تام وٲتۍ أسۍ وٕنۍ چھِ زٕ ترٛےٚ پیج پَرنٲے تِمَن وَنُن مُختصر کیٛاہ ژٕے کیٛاہ چھِ کَرُن مےٚ ووٚنُس اوس کِہیٖنۍ چھَنہٕ کھَسان پَتہٕ ووٚنُن ٹھیٖک چھُ تٔمِس گوٚو یِم پیج وٕچھِتھ اِطمِنان اَسہِ چھُ باسان اَڑٮ۪ن تحقیٖق ہَسا گوٚو یِہوٚے مےٚ ہَسا کوٚر مےٚ اِسلام کیو اے یَس پٮ۪ٹھ تحقیٖق اِسلام وٮ۪بَس پٮ۪ٹھ وٕچھ مےٚ علماہَن ہِنٛدۍ اقوال اور پَتہٕ اوس تٔمۍ لیوٚکھمُت یعنی راجا ہَسا چھُ یِتھ پٲٹھۍ سُہ اوس تٔمِس نزدیٖک راجا تۄہہِ سَمجھ یِوان مَسلہٕ گوٚو غرض چھُ کہِ اَتھ منٛز چھُ اَسہِ کیٛاہ وُسعت وُسعت قلبی کَرُن پٲدٕ دِلَس منٛز وُسعت کَرٕنۍ پٲدٕ کہِ یِم ڈِفرَنٛٹ فتواہَن منٛز آسن ڈِفرَنٕس کُنہِ ساتہٕ اہل حدیٖث علماہَن درمیان تہِ یا باقٕیَن یِمَن فروعاتَن منٛز اَتھ منٛز چھُ کیٛاہ أکِس اِنسانَس دِل کُشادٕ تھاوُن اَتھ منٛز چھِنہٕ دِلٕچ تنٛگی کَرٕنۍ چھُنہ وَنان اِمام احمد صٲبَس نِش آو اَکہِ دۄہ اَکھ شخص رحمتہ اللہ علیہ ووٚنَس تٔمِس تہِ ٲسۍ أمِس کِتاب اِختِلافَن مُتعلِق تٔمِس ناو کِتاب الخلاف تٔمِس ووٚن اِمام احمد صٲبَن نہ اَتھ منٛز تھاوناو کِتاب الخلاف کیٛاہ تھاوناو کِتاب السعہ وُسعتٕچ کِتاب ییٚلہِ علماہَن اِختِلاف آسہِ دَلایلَن ہِنٛدِس بُنیادَس پٮ۪ٹھ تَتھ منٛز چھِ عام نَفرَس کیٛاہ آسان وُسعت اَوا سَمجھ تۄہہِ گوٚو یہِ اوس اَسہِ کَتھ مُتعلِق زکات ال یعنی ہُلی یعنی زیوراتَن مُتعلِق کیٛاہ زیوراتَن ہِنٛدِس زکاتَس مُتعلِق ٹھیٖک چھا ٹھیٖک چھا اور وۄنۍ چھُ اَسہِ ژوٗرِم سُہ گوٚو زکات العروٗزِ تِجارت تِجارتی سامانَس سامان کِس زکاتَس مُتعلِق سُہ کیٛاہ چھُ یِوان مَسلہٕ یعنی عروٗزُ تِجارت کَتھ چھِ أسۍ وَنان یُس تہِ کانٛہہ چیٖز ہٮ۪نہٕ کٕننہٕ خٲطرٕ آسہِ آمُت تھاونہٕ ٹھیٖک چھا چاہے کانٛہہ تہِ ٲسۍ نہٕ اَسہِ ووت تۄہہِ گُرٮ۪ن چھَنہٕ زکات کھَسان کِہیٖنۍ اگر کانٛہہ گُرٮ۪ن ہُنٛد کاربار آسہِ کَران ہٮ۪وان کٕنان آسہِ تٔمِس کیٛاہ کھَسہِ تَتھ کھَسہِ زکات ییٚلہِ تٔمِس ؤری گژھِ سُہ کَرِ حِساب اَتھ کِتھ پٲٹھۍ چھُ حِساب آسان کَرُن گُرۍ ییٖتیٛاہ أمِس آسَن پنٛنہِ جایہِ تِمَن کَڑِ یہِ قۭمَتھ اور بیٚیہِ یوٗتاہ أمِس کیٛاہ آسہِ مال یعنی یوٗتاہ أمِس باقٕے لُکھ آسَن داران سُہ کَرٮ۪س پٕلَس آو سَمٕجھ اور یوٗتاہ أمِس نَفع آسہِ آمُت سُہ تہِ کَرٮ۪س پٕلَس اور یوٗتاہ یہِ باقٕیَن داران آسہِ کیٚنٛہہ ہَن علماہَن نزدیٖک سُہ کَرٮ۪س کیٛاہ ماینَس اور پَتہٕ اگر یُس أمِس قۭمَتھ اَتہِ درٛاو سُہ اوس نِصابَس واتان نِصاب کَمہِ اعتبار بَنایوس ہُے أزیُک اِختِلاف سۄنَس تہٕ رۄپَس پٮ۪ٹھ سیوٚدُے کَتھا گُرٮ۪ن ہُنٛد کاربار یُس کَران آسہِ تٔمِس واتہِ ضروٗری نِصابَس گوٚو سُہ دِی پَتہٕ تَتھ 2.5% کیٛاہ دِیَس ہر ؤری اَوا سَمٕجھ گوٚو غرض چھُ یہِ عروٗزُ تِجارت اور یِتھَے پٲٹھۍ کانٛہہ اگر آسہِ کَران
باقٕے نہ یِم تہِ تِجارتی سَپدان ترٛامُک تِجارت چھا کانٛہہ کَران یا باقٕے آ وۄنۍ چھُ ییٚتٮ۪ن مَسلہٕ کانٛہہ کٲنٛسہِ چھِ کَران کٲنٛسہِ کورِ خاندَر چھِنہ کَران اَمہِ پَتہٕ چھِ یہِ گژھان ؤرِو اور أمِس چھِ آسان سۄنہٕ ہنا سۭتۍ أمِس چھُ خاندَر وَنان وَلہٕ یہِ ژھٕنو کٕنِتھ کُنہِ جایہِ ہٮ۪مو کیٛاہ زٔمیٖنُک پٕلاٹ ٹھیٖک چھا تِتھ پٲٹھۍ بَچو أسۍ زکات نِش ٹھیٖک چھا اور أمِس چھِ پَتہ أسۍ بَچو زکات نِش لیکِن یِم بَچَن نہٕ سَہل سَہل أمِس چھُنہ وَنُن ژےٚ کیٛازِ ہیوٚتُتھ یہِ یِم چھِ یِمَن چھُ آسان غرض یِہوٚے اَتھ کھَسہِ قۭمَتھ پَتہٕ کٕنو 10 ؤری گٔژھِتھ آز چھُ زٔمیٖنَس منٛز فٲیدٕ اگر یِمو تَمہِ پٔرپَز خٲطرٕ اوس تھوٚمُت تیٚلہِ بَنیو یہِ عروٗزُ تِجارتو منٛز تیٚلہِ چھُ أمِس اَتھ تہِ ہر ؤری وٕچھُن کہِ یَتھ کوٗتاہ کھوٚت قۭمَتھ اور تَمیُک 2.5% چھُ أمِس کیٛاہ دیُن زکات اگر أمِس 10 لَچھ گٔے قۭمَتھ أمِس چھُ دیُن 2%. اگر أمِس نَیہِ ؤری 20 لَچھ اوس قۭمَتھ أمِس چھُ 20 لَچھَن دیُن گوٚو یہِ چھُنہٕ یِتھَے پٲٹھۍ کینٛہہ آسان اگر وۄنۍ کٲنٛسہِ تھوٚو زٔمیٖن ہٮ۪تھ ووٚنُن پَگاہ زٮ۪وَن شُرۍ پَتہٕ بَناوو نیٚچوٗ اگر زاو تٔمِس بَناوو ہُتٮ۪ن مکان یا باقٕے بَناوو أمِس ما چھِ کٕننہٕ خٲطرٕ یہِ اَتھ کھَسہِ نہٕ اَوا سَمجھ گوٚو عروٗزُ تِجارت ہیٚکہِ زٔمیٖن پٕلاٹ تہِ بٔنِتھ او اَتہِ اَتہِ چھُنہٕ اَوا سَمجھ تۄہہِ چھِ پَتہ برونٛٹھ چھِ أڑۍ ٲسۍمٕتۍ وَنان یعنی ہیٖلہٕ حظ ہیٖلہٕ زکات نِش بَچنہٕ خٲطرٕ ؤری گژھِ نہ گژھُن أمِس وَنان ؤری برونٛٹھٕے یُتھُے أمِس باسہِ کہِ پَگاہ گژھِ ؤری یہِ تُلِن یہِ سۄنہٕ ہن یہِ دِیِن پَنٕنہِ خاندارنی وَنہِ یہِ گوٚو میٛانہِ طرفہٕ ژےٚ گِفٹ یُتھُے وۄنۍ بیٛاکھ ؤری آسہِ تَیار گژھنَس خاندارٮ۪ن تُلہِ واپَس سۄ دِی أمِس واپَس گِفٹ یِمَن کھَسہِ نہٕ زِندگی بَر زکات کِہیٖنۍ اور پاکِستانَس منٛز گٔیو پٔتمہِ لَٹہِ تَتہِ کَریو کَمو تۄہہِ چھِنہ آسان کینٛہہ دارالعلوٗم یِتھ تہِ تِمو ووٚن تِمَن أسۍ ہَسا دِمو تۄہہِ زکات بَچٲوِتھ تھوڑا بہت ووٚنہوکھ تُہۍ دِیِو اَسہِ زکات اگر تۄہہِ رۄپیَس بٔڑۍ بٔڑۍ بِزنِس مین چھِ اگر کٲنٛسہِ 10 کَرورَن ہُنٛد بِزنِس چھُ أمِس کوٗتاہ زکات کھَسہِ گژھِ نہ واریاہ اگر تۄہہِ رۄپیَس 2 لَچھ چھُو کھَسان زکات تُہۍ دِیِو سا اَسہِ یِم 2.5 لَچھ أسۍ دِمو تۄہہِ یورٕ 1 لَچھ رۄپیہِ گِفٹ واپَس کیٛاہ دِمو تۄہہِ تہِ بَچییو 2.5 اور أسۍ تہِ بَچے تَتھ پٮ۪ٹھ اوس پَتہٕ لیوٚکھمُت سُہ حافِظ محمد زُبیر چھُنہ تٔمۍ اوس پَتہٕ لیوٚکھمُت تَتھ پٮ۪ٹھ گوٚو بہرحال تٔمۍ اوس تَتھ پٮ۪ٹھ لیوٚکھمُت کِہیٖنۍ تُہۍ وٕچھِو ہیٖلہٕ کِتھ پٲٹھۍ چھِ یِم کَران گوٚو غرض چھِ کہِ یہِ چھُنہٕ ہیٖلہٕ چھُنہٕ کَرُن کینٛہہ یہِ اوس یہوٗدَن ہُنٛد عادت یعنی کِتاب الحیل چھَنہ صحیح بُخاریَس منٛز اِمام بُخارٮ۪ن أنۍ مٕژ یعنی کینٛہہ ہیٖلٕز چھِ یعنی یِمَن اَسہِ اِجازت چھُ شرعی طور پَر مِلان لیکِن یِتھ پٲٹھۍ نہٕ کینٛہہ یہِ کَرِ پانَس پٮ۪ٹھ یعنی فرایض ژھٕنۍ یہِ ساکھ پانَس پٮ۪ٹھ کٔرِتھ گوٚو غرض چھُ یہِ کیٛاہ اوس مےٚ عروٗزُ تِجارت گوٚو تِجارتی سامان یُس کُنہِ تہِ چیٖزُک تِجارت آسہِ کَران تٔمِس چھِ تَتھ زکات کھَسان ہر ؤری چھُ تٔمِس کیلکُلیٹ کَرُن یُس تٔمِس سٹاک آسہِ اور یُس تٔمِس نَفع آسہِ اور یُس تٔمِس کیٛاہ آسہِ یُس تٔمِس باقٕیَن نِش پونٛسہٕ آسَن سُہ کَرِ سُہ اٮ۪ڈ اور یُس سُہ باقٕیَن داران آسہِ سُہ کَرِ سَبٹرٛیکٹ اور پَتہٕ اگر سُہ نِصابَس اوس واتان سُہ دِی تَمیُک 2.5%. سَمجھ یِوان مَسلہٕ یہِ گوٚو عروٗزُ تِجارَتَن مُتعلِق ٹھیٖک چھا اور أتھۍ سۭتۍ چھُ بیٛاکھ چیٖز تھاوان تعلُق سُہ گوٚو شِیرٕز چھِنہ آسان شِیَر مارکیٹَس منٛز چھُ کانٛہہ زَن کَران اِنویسٹ اَتھ کٔرۍزیو پوٚتُس تُہۍ توتہِ علماہَن سۭتۍ پوٚتُس یہِ سُہ گوٚو کہِ یعنی اگر کانٛہہ شِیَر یعنی کانٛہہ چھُ کَران تِتھۍ کَمپٔنی منٛز اِنویسٹ مِثال کے طور پَر دَوا کَمپٔنی منٛز فیکٹرٛی منٛز مِثال کے طور پَر یِم چھِ سامان وامان تَمام اَتہِ اَنان یِم چھِ سٮ۪ٹ اَپ یہِ کَران سٲرٕے یِمَن چھِنہٕ پَتہٕ آسان یہِ سامان کٕننُک غرض یُس اَمہِ منٛز پَتہٕ پرٛوڈَکٹ نیرِ یِم چھِ سُہ کٕنان ٹھیٖک چھا أمِس چھُنہٕ دیُن یُس أمۍ گۄڈنٮ۪تھ کوٚر نہ اِنویسٹ أمِس چھُنہٕ تَتھ دیُن بٔلکہِ ؤری پَتہٕ ؤری یُس یِمَن نَفع گژھِ نہ حٲصِل سُہ اگر نِصابَس اوس واتان تَتھ چھُ یِمَن دیُن گوٚو أمِس چھُنہٕ ہُتھ دیُن اِنویسٹمٮ۪نٛٹَس چھُنہٕ أمِس دیُن ٹھیٖک چھا لیکِن بیٛاکھ چھُ تیُتھ کانٛہہ بِزنِس کانٛہہ چھُ زَن کَران ڈونٮ۪ن ہُنٛد بِزنِس تٔمۍ کوٚر ڈونٮ۪ن منٛز اِنویسٹ سُہ ما تھایہِ ڈوٗنۍ أڑۍ ما روزان أتھی سُہ مۄکلایہِ نہ سورُے سُہ تٔمِس چھُ سٲرسٕے دیُن یہِ تٔمۍ اِنویسٹ تہِ کوٚر اور یہِ تٔمِس نَفع آو سُہ یی ہُتھ حکوٗمَس منٛز سُہ چھُ اَمیُک کاربار کَران تۄہہِ آو مَسلہٕ سَمٕجھ گوٚو غرض چھُ کہِ اگر کانٛہہ دُکان چھُ کُنہِ جایہِ ہٮ۪وان مٔلۍ پَتہٕ چھُ یہِ کاربار کَران أمۍ ہیوٚت 10 لَچھَن دُکان اور 4 لَچھَن تونَس 14 اور پَتہٕ زیوٗنَس 1 لَچھ ؤرِیَس أمِس چھا دِنہٕ وۄنۍ 15 لَچھَن زکات کِنہٕ 5 لَچھَن 5 لَچھَن کیٛازِ ہُہ 10 لَچھ کیٛاہ چھُ سُہ ما چھُ چھُنہ بُنیاد یعنی سُہ ما چھُ تَتھ منٛز چھُنہٕ یہِ گژھان کینٛہہ گوٚو غرض چھُ کہِ یہِ چھُ اَتھ مُتعلِق اَسہِ تھاوُن یاد اور بیٛاکھ مَسلہٕ سُہ گوٚو کیٛاہ یُس أتھۍ سۭتۍ تھاوان چھُ تعلُق سُہ گوٚو جی پی فَنٛڈَس پٮ۪ٹھ ہاں جی پی فَنٛڈ اوس نہ آسان وۄنۍ چھِ آسان اٮ۪ن پی ایس آز جی پی فَنٛڈ اوس نہ آسان مُلٲزِمَس تَتھ چھا أمِس زکات دِنۍ کِنہٕ کِہیٖنۍ تہِ یہِ تھوڑا یَلہٕ ہاں یہِ پیٚنو أسۍ کینٛہہ یہِ چھُنہ جی پی فَنٛڈ چھُنہ آسان تۄہہِ چھُ پَتہ جی پی فَنٛڈ چھُنہ آسان مُلٲزِمَس آسان اَکھ راے چھِ تَتھ مُتعلِق ییٚلہِ ہَسا یہِ پَتہٕ لاسٹَس کَڑِ نہ اِکوَٹَے تَمے ساتہٕ دِیِن یہِ أمِس اَتھ پوٚتُس کیٛاہ زکات لیکِن تِتھ پٲٹھۍ گژھِ نہ بیت المالَس نۄقصان گژھِ نہ سیوٚدُے کَتھاہ یہِ دِی پَتہٕ لاسٹَس نَتہٕ کھَسہِ أمِس ہُتھ پٲٹھۍ کیٛاہ ؤری پَتہٕ ؤری لیکِن أسۍ تُہۍ وٕچھان چھِنہ جی پی فَنٛڈُک مَسلہٕ جی پی فَنٛڈَس منٛز چھُ یہِ ہٮ۪کان مِثال کے طور پَر أمِس چھِ آسان دۄیو طٔریٖقو چھُ ہٮ۪کان اَمہِ منٛز کٔڑِتھ اَکھ چھُ آسان رِفَنڈیبٕل بیٚیہِ چھُ آسان نان رِفَنڈیبٕل رِفَنڈیبٕل چھُ ہٮ۪کان یہِ 75% تانۍ کٔڑِتھ کوٗتاہ اگر أمِس رۄپیَس 10 لَچھ چھُ یہِ ہیٚکہِ 7.5 لَچھ رۄپیہِ تانۍ کٔڑِتھ یا کَم سے کَم اگر أمِس مِثال کے طور پَر اگر أمِس پے چھُنہ کۭژاہ 50 ساس بیسِک پے یہِ ہیٚکہِ 12 ٹایمٕز اَمیُک کٔڑِتھ یعنی 6 لَچھ اور کُنہِ ساتہٕ ہیٚکہِ اگر أمِس مکان بَناوُن چھُ یا کینٛہہ باقٕے بٮ۪مار چھُ یا باقٕے یہِ ہیٚکہِ 90% کٔرِتھ کوٗتاہ اگر أمِس 10 لَچھ چھِ یہِ ہیٚکہِ 9 لَچھ کٔڑِتھ گوٚو یہِ چھُ أمۍ سُنٛدُے پونٛسہٕ مٲنۍتو أمِس چھُ تھوٚمُت کٲنٛسہِ نِش قرضہٕ چھُ أمِس کانٛہہ داران یہِ چھُ تٔمِس ہٮ۪وان وارٕ وارٕ گوٚو اَسہِ ووٚن نہ أتی یعنی أمِس أمِس چھُ اَتھ منٛز یہِ چھُ ہٮ۪کان عمل دخل اَتھ پٮ۪ٹھ کٔرِتھ گوٚو اَمہِ مطلب گوٚو زیادٕ صحیح چھُ اَتھ منٛز
یُتھُے یہِ ؤری پَتہٕ ؤری زکات کیلکُلیٹ کَرِ یہِ مُلٲزِم ییٚمِس گَرِ سیوِنٛگٕس آسَن یہِ آسہِ جی پی فَنٛڈ تہِ اَتھ سۭتۍ ایڈ کَران اور صحیح تہِ چھُ یِہوے اور احتِیاط واجہِ راے تہِ کیٛاہ چھےٚ یِہوے لیکِن بہٕ اوسُس بوزان پٔتمہِ لَٹہِ شیخ ظہوٗر احمد شاہ المدنی حفظہ اللہ تِم ٲسۍ دِوان ہُہ فتوا کہِ ییٚمہِ ساتہٕ یہِ کَڑِ اَکھ راے ہَسا چھِ یِہوے ییٚمہِ ساتہٕ یہِ کَڑِ تَمے ساتہٕ دِی یِکوَٹَے لیکِن یُس باسان چھُنا یعنی ظٲہِر راے یُس باسان چھُ سُہ چھُ باسان کہِ چوٗنٛکہِ یہِ ہٮ۪کان چھُ 90% تانۍ تہِ کٔڑِتھ 90% گوٚو مطلب سورُے گوٚو تَمہِ لِحاظ یہِ آسہِ ہر ؤری کَران جی پی فَنٛڈُک مِقدار تہِ اَتھ منٛز کیٛاہ ایڈ ہُہ نہٕ کینٛہہ سوٗدُک پٔرسَنٹیج گوٚو الگ یُس تَتھ سوٗد کھَسان چھُ اور بیٚیہِ چھو تۄہہِ پَتہ جی پی فَنٛڈ سٮ۪نٹرٛل جی پی فَنٛڈ روٗلٕز یِم چھِنا یُس تَتھ منٛز غالباً روٗل 11 چھُ تَتھ منٛز ہیٚکہِ یہِ بٔرِتھ یورٕ کاکَد مےٚ مَسا کھٲلِو اَتھ سوٗد کِہیٖنۍ تہِ آو سَمٕجھ گوٚو غرض چھُ یہِ اوس اٮ۪کٕسٹرٛا پویِنٛٹ اور بیٛاکھ گوٚو اٮ۪ن پی اٮ۪س یُس آسان چھُ مُلٲزِمَس آز چھِنا وۄنۍ یِم نٔے نٔے مُلٲزِم لاگان یِمَن چھُ آسان کیٛاہ اٮ۪ن پی اٮ۪س یِمَن چھُنہٕ آسان ہُتھ پٲٹھۍ جی پی فَنٛڈٕکۍ پٲٹھۍ کینٛہہ اور اَتھ منٛز ہٮ۪کان چھِ یِم 15% کٔرِتھ کوٗتاہ اور پوٗرٕ سٔروِس منٛز غالباً 3 لَٹہِ کوٗتاہ گوٚو 25% گوٚو اگر أمِس رۄپیَس 10 لَچھ چھِ یہِ ہیٚکہِ 2.5 لَچھ اَمہِ منٛز کٔڑِتھ آو سَمٕجھ اور پَتہٕ 5 ؤری گٔژھِتھ بیٚیہِ 2.5 لَچھ گوٚو اَتھ منٛز چھُ تھوڑا باسان کہِ ییٚلہِ یہِ پَتہٕ أمِس پوٗرٕ نیرِ تَمہِ ساتہٕ دِیِن لیکِن اگر کانٛہہ احتِیاطٕے کٔرِتھ یہِ تہِ کَرِ ایڈ ہر ؤری یوٗتاہ أمِس اٮ۪ن پی اٮ۪س اٮ۪ماوُنٛٹ آسہِ پَنُن شِیر گورمٮ۪نٛٹُک شِیر نہٕ کیٛازِ اٮ۪ن پی اٮ۪س چھُنہ کِتھ پٲٹھۍ گژھان تُہُنٛد چھُ ژھٮ۪نان أڑہَن اور گورمٮ۪نٛٹ چھُ ترٛاوان تِہُنٛد شِیر چھُ أڑہَن آسان چھُنا تۄہہِ چھُ کَرُن پَنٕنۍ ہَن کیلکُلیٹ کیٛازِ یُس گورمٮ۪نٛٹَن وٕنہِ ترٛوو سُہ ما آو وٕنہِ تُہٕنٛدِس یَتھ منٛز گوٚو غرض چھُ یہِ چھُ تَتھ مُتعلِق جی پی فَنٛڈَس اور بیٚیہِ کَتھ مُتعلِق اٮ۪ن پی اٮ۪سَس مُتعلِق ٹھیٖک چھا گوٚو یہِ اوس اَسہِ اَتھ مُتعلِق بیٛاکھ مَسلہٕ اَوا سَمٕجھ تۄہہِ کیٛاہ کیٛاہ مطلب وۄنۍ کَرو أسۍ گۄڈٕ رِوِجَن پَتہٕ یِمو أسۍ لاسٹٕکِس نۄقتَس کُن گۄڈنٮ۪تھ وَنیو اَسہِ کہِ زکاتُک مطلب کیٛاہ چھُ لُغَتَس منٛز اور بیٚیہِ کَتھ منٛز اِصطلاحَس منٛز ٹھیٖک چھُ عربی زبانہِ منٛز لُغا مطلب گوٚو عربی زبان اور دوٚیِم اہمیت یعنی منزیٖلت الزکات زکاتُک مقام و مرتبہٕ کیٛاہ چھُ اِسلامَس منٛز اور ترٛیٚیِم فواعد کیٛاہ چھِ زکاتٕکۍ ہُتھ کٔژ نۄقتہٕ وَنے مےٚ منزِلَس منٛز 7 اور ہُتھ کٔژ وَنے مےٚ فواعدَن منٛز 10 تۄہہِ چھُ یاد ہاں مطلب یہِ چھُنہ مسلہٕ سُے یُتھُے أسۍ کھٮ۪وان چھِنہ زیادٕ سٔرکُلیشَن چھِ گژھان سٲرٕے کوکُن میادَس کُن وٕنۍکٮ۪س چھِنہ اَسہِ خٲلی سُہ کوکُن چھُ وٕنۍکٮ۪س آ یہِ چھِ اَصٕل چیٖز تَوَے گژھِ کھیوٚن گژھِ کَمٕے کَمٕے لیکِن اِفطار پَتہٕ گژھِ نہٕ میادَس تَرُن فِکرِ اِفطار پَتہٕ آسہِ وَنان سون میادٕ کہِ یہِ کیٛاہ اوس یہِ کُس چھُنہ اَچانک گژھان أمِس پیٚٹھَس پٮ۪ٹھ سٲری آیٹَم وَسان مےٚ اوس وَنان دوس اَکھ اوترٕ اوٚن اَسہِ چھِ ہَمساے ووٚن تٔمِس تھاوان بَتہٕ شیٖرِتھ سیُن ویُن ترٛٲوِتھ کٲنٛسہِ چھِنہ آسان کٲنٛسہِ چھِنہ مطلب یہِ آسان أتھۍ سۭتۍ ووٚن مطلب ہورٕ گٔے نہ اَزان تٔمِس چھِ لَگان کھیوٚن تِم چھِ بَتہٕ کھیوٚن پَتہٕ کیٛاہ پَران نٮ۪ماز چھُنہ آسان یعنی یہِ چھُ آسان مےٚ اوس بیٛاکھ دوس وَنان ووٚنُن مےٚ گژھِ شامَس ضروٗری تٔژ کانٛدٕر ژوٚٹ آسٕنۍ ووٚنُس ضروٗری ووٚنُس کٔژَن رۄپیَن ہِنٛز چھِ کھٮ۪وان ووٚنُن 5 رۄپیَن ہِنٛز ووٚن مےٚ چھِ مطلب گۄڈٕ پٮ۪ٹھٕے یہِ آو سَمٕجھ گوٚو غرض چھُ کہِ بہٕ اوسُس وَنان تۄہہِ چھُو یادٕے گوٚو گۄڈنیُک تہِ ووٚن اَسہِ دوٚیِم تہِ ووٚن اَسہِ اور ترٛیٚیِم ووٚن اَسہِ فواعد اور ژوٗرِم کیٛاہ وَنیو اَسہِ حُکُم کیٛاہ چھُ اَمیُک زکاتُک حُکُم اَسہِ ووٚن یہِ چھِ فرض یہِ چھُ سیٚودُے کَتھ یہِ چھِ اِسلام کیو اَرکانو منٛز اَمِچ فرضیت چھِ قرآن سُنت اور اِجما سۭتۍ ثٲبِت اور پٲنٛژِم شروٗط الوجوٗب وجوٗب خٲطرٕ کٔژ شرط چھِ 5 اِسلام حُریہ آزاد گژھِ آسُن غلام گژھِ نہٕ آسُن کینٛہہ نِصاب مالکہِ نِصاب گژھِ آسُن اور أمۍ سُنٛد نِصاب گژھِ ٹھٔہرِتھ آسُن اور ژوٗرِم بیٚیہِ حول گژھِ گُزرُن یعنی ؤری گژھِ گُزرُن تَمہِ منٛز چھِ کینٛہہ مُستثنا کینٛہہ چیٖز یِمَن نہٕ یعنی ؤری گُزرُن شرط چھُ کِہیٖنۍ تہِ اور تَمہِ پَتہٕ ووٚن اَسہِ کَتھ کَتھ چیٖزَس شیٚیِم کَتھ کَتھ چیٖزَس چھِ زکات کَتھ کَتھ کٔژَن چیٖزَن چھِ کھَسان ژۄن اَکھ گوٚو بہیٖمت الانعام چاروٲے اور دوٚیِم الخارِج من الارض یعنی یُس زٔمیٖن منٛز نیران چھِ پرٛوڈَکشَن اور ترٛیٚیِم یعنی سۄن تہٕ رۄپ اور یِم اَمِکۍ بیٚیہِ باقٕے مُتبادِل چھِ اور ژوٗرِم عروٗز التجارت تجارتی سامان اور بہیٖمت الانعامَس خٲطرٕ وَنہِ اَسہِ بیٚیہِ 2 شرط تہِ ہُمو 5 علاوٕ یِم گژھن آسٕنۍ کیٛاہ مٔٹراونہٕ خٲطرٕ یا دۄدٕ خٲطرٕ یا نَسلہٕ خٲطرٕ آمٕتۍ پَلنہٕ کامہِ خٲطرٕ نہٕ کینٛہہ اور دوٚیِم یِم گژھن آسٕنۍ ؤری کِس اَکثر حِصَس نٮ۪برٕے کھٮ۪وان یُس یِمَن منٛز گاسہٕ چَرٲے منٛز یا باقٕے یُس نہٕ کٲنٛسہِ ہُنٛد زٔمیٖن آسہِ ووٚن اَسہِ اور پَتہٕ ووٚن اَسہِ تِہُنٛد نِصاب کیٛاہ چھُ اور یِتھَے پٲٹھۍ ووٚن اَسہِ پَتہٕ باقٕیَن ہُتھ پیداوارَس مُتعلِق اور سۄنَس مُتعلِق اور زیوراتَن مُتعلِق اور باقٕے وۄنۍ چھُ ٲخری چیٖز سُہ گوٚو کیٛاہ آ وۄنۍ چھُ اَکھ چیٖز ییٚتٮ۪ن سُہ گٔیو مےٚ مٔشتی سُہ گوٚو اگر کانٛہہ تۄہہِ پونٛسہٕ داران چھُو تۄہہِ چھو تَتھ یعنی یُس تۄہہِ پونٛسہٕ داران چھُو تۄہی چھو تَتھ زکات دِنہٕ کِنہٕ سُے دی تَتھ اَتھ چھِ 2 قٕسٕم اَکھ گوٚو اگر یہِ تیُتھ پونٛسہٕ دارَن وول چھُ ییٚمۍ یِم لگ بگ کھیٚمٕتۍ چھِ أمۍ سٕنٛز چھَنہٕ اُمید آوان یہِ کیٛاہ دی واپَس اَتھ چھَنہٕ تۄہہِ دی یُتھُے سُہ دی واپَس تَمہِ ساتہٕ دِمہوس لیکِن بیٛاکھ گوٚو یُس دِنہٕ وول چھُ اَوَس منٛز چھُنہٕ ٹال مَٹول کَران تۄہہِ چھو تَتھ تیٚلہِ دِنۍ یِہوے چھُ اَتھ منٛز صحیح اور احتِیاط واجہِ راے چھِ یِہوے کیٛاہ آو سَمٕجھ یُس کھیٚمٕتۍ آسَن تٔمۍ تِم چھِ تَتھ چھِنہٕ دِنۍ اَسہِ لیکِن یُس دِنہٕ وول آسہِ سُہ آسہِ وارٕ وارٕ دِوان یِم اَسہِ تٔمِس نِش پونٛسہٕ آسَن تِم تہِ کَرو أسۍ پَنٕنِس ہُتھ یعنی پونٛسَن سۭتۍ ایڈ آو مَسلہٕ آسہِ سَمٕجھ ٹھیٖک چھا کیٛاہ آسہِ
آ یہِ مسلہٕ سمجھ. اور وۄنۍ چھُ بیٛاکھ سُہ گوٚو کانٛہہ چھُ کٲنٛسہِ آسان پونٛسہٕ داران, مطلب کانٛہہ دارِ کٲنٛسہِ پونٛسہٕ رۄپیَس 10,000, أمِس چھِ پَتہ یہِ نہ یی نہٕ وۄنۍ, أمِس چھِ یورٕ آسان زکات تہِ کھسان رۄپیَس 10,000 أمسٕے نفرَس. یہِ چھُ کَران کٲم, یہِ چھُ وَنان أمِس نیر سا, سُہ ہسا گٔیے وۄنۍ ژےٚ میٛانہِ طرفہٕ کیٛاہ زکاتٕے. یہِ چھُنہٕ جٲیِز, یہِ چھُنہٕ زکات دِوان کینٛہہ, یہِ چھُ پَنٕنۍ 10,000 زِنٛدٕ کَران. تِم ٲسۍ أمۍ کھیٚمٕتۍ, اور أمۍ کیٛاہ کٔرۍ یِم تٔمِس زکات دِنہٕ سۭتۍ. نہ یہِ چھُنہٕ جٲیِز, اَوا سَمجھ, یہِ چھُنہٕ جٲیِز, اَوا تۄہہِ سَمجھ, یہِ چھُ تَتٮ۪ن یاد تھاوُن. وۄنۍ چھُ اَسہِ ٲخری, سُہ گوٚو سٔتِم تہٕ ٲخری مَسلہٕ, سٔتِم تہٕ ٲخری مَسلہٕ چھُ اَسہِ, سُہ گوٚو کیٛاہ, مصارِف الزکات. زکات کَمَن کَمَن وَتَن منٛز چھِ یِوان أمِس کیٛاہ خرچاوٕنۍ, تِم چھِ اللہ تعالیٰ ہَن پانَے کٔرمٕتۍ بیان سورہ توبہَس منٛز. اللہ تعالیٰ ہَن چھِ کَتھ منٛز کٔرمٕتۍ بیان, سورہ توبہَس منٛز اللہ تعالیٰ فرماوان, اِنما الصدقات للفقراء والمساكين والعاملين عليها والمؤلفة قلوبهم وفي الرقاب والغارمين وفي سبيل الله وابن السبيل فريضة من الله والله عليم حكيم. زکاتَس چھِ آمٕتۍ ٲٹھ مصارِف ذِکِر کَرنہٕ, یعنی زکات ہَسا چھُ ٲٹھَن وَتَن منٛز خرچاوُن أمِس. تِم چھِ پانَے اللہ تعالیٰ ہَن سورہ توبہ آیت نمبر 66 منٛز بیان کٔرمٕتۍ. گوٚو کٔژ کٔژ مصارِف چھِ اَتھ, ٲٹھ. لیکِن یِم چھِنہٕ, یعنی اگر کٲنٛسہِ زکات آسہِ کھٔژمٕژ رۄپیَس 8,000, أمِس چھُ ہر کُنہِ منٛز اَکھ اَکھ ساس دیُن, نہ, بٔلکہِ وٕچھُن چھُ کہِ اَتہِ کانٛہہ کُس چھُ یِوان. ضروٗری ما چھِ یِم سٲری مصارِف آسان لَبنہٕ یِوان, ییٖتیٛاہ اَتہِ لَبنہٕ آسَن یِوان أمِس چھُ تِمَن دیُن, یا تِمو منٛز أکِس. ضروٗری چھُنہٕ کہِ یِمَن سارنٕے دِی کیٛاہ بٲگرٲوِتھ. اَوا مَسلہٕ سَمٕجھ, کٔژ مصارِف چھِ زکاتٕکۍ, ٲٹھ. گۄڈنیُکُے چھُ الفقرا, الفقرا, فقرا یِم آسَن تِم کَم گٔے, یِم نہٕ پَنٕنۍ, یعنی یُس تِمَن پوشَن, یُس تِمَن یہِ چھُنہ ضوٚرَتھ کِفایا, یُس تِمَن کھٮ۪ن چٮ۪ن خٲطرٕ ضوٚرَتھ چھُ, تِم آسَن نہٕ لَبٲنی سُہ سِوایے تھوڑا بہت. اور أڑۍ چھِ علما وَنان یعنی دوٗنَن نِصف, یعنی یُس تِمَن نٮ۪صف ؤری کھۄتہٕ کَمسٕے آسہِ پوشان, تِم آسَن تیوٗتاہ آسہِ تِمَن پونٛسہٕ یُس تِمَن نٮ۪صفہٕ کھۄتہٕ کَمٕے کِفایت آسہِ کَران, یعنی شیو رٮ۪تو کھۄتہٕ کَمٕے کَمٕے آسہِ تِمَن پوشان, باقٕیَن شیٚن رٮ۪تَن پٮ۪ٹھ آسہِ تِمَن فاقہٕ لَگان. آو سَمٕجھ, یِتھَے پٲٹھۍ کَرو أسۍ حِساب. یعنی اگر تِمَن رۄپیَس 1,00,000 چھُ خرٕچ, تِمَن آسَن 50,000. سَمجھ چھِ یِوان, گوٚو یِمَن چھِ أسۍ وَنان کیٛاہ, فقرا. دوٚیِم چھُ المساکیٖن. مساکیٖن گٔے تِم یِمَن یِمَن تِمَن تہِ نہٕ آسہِ نہٕ پوٗرٕ کِہیٖنۍ, لیکِن نٮ۪صفہٕ کھۄتہٕ زیادٕ. یعنی اگر تِمَن 1,00,000 چھُ خرٕچ, تِمَن آسَن 60,000, 70,000, 60,000, لیکِن أڑہَن آسٮ۪کھ پَرَے, تِمَن چھِ وَنان مساکیٖن. گوٚو زیادٕ چھا حاجت منٛز فقرا کِنہٕ مساکیٖن؟ فقرا. تَوَے کوٚر رۄبَن کَمَن ہُنٛد ذِکِر گۄڈٕ, فقراہَن. اور ترٛیٚیِم العاملون علیہا, ترٛیٚیِم کَم چھِ, عامل, یعنی یِم زکاتٕکۍ عامِل آسَن, یِم زکات کَلٮ۪کٹ کَرنہٕ خٲطرٕ اور یِمو حکوٗمَتَن مُقرر آسَن, اِسلٲمی حکوٗمَتَن مُقرر آسَن کٔرمٕتۍ, تِمَن تہِ چھُ تَمہِ منٛز تَنخواہ یِوان تھاونہٕ. وۄنۍ چھُو تُہۍ بیت المال, ییٚتہِ چھُنہٕ حظ بیت المال تۄہہِ تہِ شاید, اور تُہۍ اگر تُہۍ تِمَن تھٲیِو کیٛاہ یِم زکات جمع کَران, تِمَن تھٲیِو تُہۍ تَنخواہ, سُہ مۄکلہِ بیت المالٕے تٔتھۍ سۭتۍ. یہِ چھُنہٕ ییٚتہِ, یہِ کَمہِ ساتہٕ چھُ, ییٚمہِ ساتہٕ اِسلٲمی حکوٗمَت آسہِ, تَمہِ ساتہٕ چھُنہ بٔڑِس پیمانَس پٮ۪ٹھ گژھان یِم تَمہِ خٲطرٕ مٲنۍتو, تِم چھِ آسان نوکری تَتھ منٛز کَران تِمَن, تِمَن چھُ تَمہِ منٛز کیٛاہ یِوان, زکات منٛزٕے دِنہٕ. اور ژوٗرِم المُعلفتُ قُلوٗبُہُم, دِلَن تعلیٖف, اُلفت ترٛاونہٕ خٲطرٕ, یِم قبیٖلَن ہِنٛدۍ سردار آسان آسان, اَوا سَمٕجھ, تِم یا اِسلام نوٚوُے نوٚوُے اِسلام کوٚر کٲنٛسہِ قبوٗل, تٔمۍ سُنٛد دِل ٹھٔہراونہٕ خٲطرٕ اَتھ پٮ۪ٹھ, خاص طور پر اگر سُہ قبیٖلُک کیٛاہ آسہِ ہا, سردار آسہِ ہا, تہٕ تَمہِ سۭتۍ اوس نا, ییٚلہِ قبیٖلُک سردار اوس آسان, تَمہِ سۭتۍ ٲسۍ پَتہٕ باقٕے قبیٖل وٲلۍ تہِ یِوان. گوٚو تَمہِ موٗجوٗب گوٚو اَتھ خٲطرٕ تہِ ہٮ۪کو زکات استعمال کٔرِتھ. کٔژ گٔے؟ اور پوٗنٛژِم الرِقاب, سُہ پوٗنٛژِم کیٛاہ چھُ, الرِقاب, سُہ گوٚو یعنی غلام آزاد کَرُن. اور وَنان اَتھ منٛز علما, وَنان چھِ اگر ہَسا قۭدۍ تہِ آسہِ, مُسلمان قۭدۍ آسَن, یِم زَمانَت موٗجوٗب مجبوٗر آسان, چھُنہ کانٛہہ قۭدۍ آسان أمِس زَمانَت پٮ۪وان دِنۍ, وَنان شیخ حُسمین رحمتہ اللہ فرماوان چھِ الفصول فی سیامَس منٛز کہِ أمۍ سٕنٛدِ خٲطرٕ تہِ ہٮ۪کو استعمال کٔرِتھ. آوا سَمٕجھ, گوٚو اس لیے کٔژِم گوٚو, پوٗنٛژِم. شیٚیِم الغارِمون, غارِمون گوٚو یِم مقروٗز آسان, یِمَن قرضہٕ آسہِ کھوٚتمُت, قرضَس منٛز ڈُبیمٕتۍ آسان, یِم نہٕ پانہٕ ہٮ۪کَن سُہ قرضہٕ پوٗرٕ کٔرِتھ کِہیٖنۍ تہِ, تِم ہٮ۪کَن نَکھ ؤرِتھ کِہیٖنۍ, تِمَن تہِ ہٮ۪کو اَمہِ منٛزٕ دِتھ. اگر چھِ تِم مالدار تہِ آسان, اگر ہورٕ کھٮ۪ن چٮ۪ن اعتبار تہِ مالدار آسان, لیکِن قرضہٕ آسان نَکھ ہٮ۪کان ؤلِتھ, لیکِن اَتھ منٛز چھُ سیوٚدُے کَتھا, اَتھ منٛز چھُ پَتہٕ فٲصلہٕ کَران اَتھ منٛز یِمو کِتھ پٲٹھۍ چھُ یہِ قرضہٕ کھولمُت پانَس, اور باقٕے یِم مَکھالَن پَتہٕ اَمہِ پَتہٕ بیٚیہِ ییٚلہِ یِمَن أسۍ دِمو, سُہ چھُ وٕچھُن. اور سٔتِم, سُہ گوٚو فی سبیٖلِ اللہ, اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز, یعنی رۄبہٕ سٕنٛدِ وَتہِ منٛز لَڑنہٕ خٲطرٕ, رۄبہٕ سٕنٛدِ وَتہِ منٛز لَڑنہٕ خٲطرٕ ہَسا گژھِ یہِ استعمال. مِثال کے طور پر یہِ سَمجاوو تُہۍ یِتھ پٲٹھۍ, مطلب أسۍ زَن کَرو کُنہِ تہِ مُلکٕچ کَتھ, اِنڈیاہٕچ, پاکِستانٕچ, بنٛگلادیشٕچ, سری لنٛکاہٕچ, ہر کُنہِ مُلکَس چھُنہ پَنُن پَنُن فوج آسان, کَمہِ خٲطرٕ, دِفاع کَرنہٕ خٲطرٕ, ڈِفٮ۪نسہٕ خٲطرٕ. تِتھَے پٲٹھۍ ییٚلہِ اِسلٲمی حکوٗمت تہِ آسہِ, اِسلٲمی رِیاست تہِ آسہِ, تِمَن تہِ آسہِ نہ پَنُن فوج. گوٚو یُس اِسلٲمی رِیاستُک فوج چھُ آسان, یِتھ پٲٹھۍ صحابہ ٲسۍ آسان, یا یِتھ پٲٹھۍ تَمہِ پَتہٕ حکوٗمت آسان, تِمَن ٲسۍ نہ, تِم ٲسۍ نہ لَڑان رۄبہٕ سٕنٛدِ وَتہِ منٛز. گوٚو اِسلٲمی حکوٗمت ٲس تِمَن خٲطرٕ کُس چیٖز کَران استعمال, زکاتُک اَکھ مَدٕ اوس یہِ تہِ آمُت تھاونہٕ. آ سَمٕجھ, گوٚو اس لیے فی سبیٖل اللہ, اَتھ منٛز تہِ ہٮ۪کو یہِ استعمال کٔرِتھ. اور ٲٹھِم, سُہ گوٚو اِبنُ السبیٖل. اِبنُ السبیٖل کیٛاہ گوٚو,
مسافر ابن سبیل کیا گو مسافر مطلب یہ نہیں کہ یہ دراو غیر سفرس نا یہ پھشو سفرس مز شنہ کا پنس منزلس وئتت امس تہ ہکو زکات زکات مز ہکو کیا امس کیا زنا ابن سبیل کس صبح پر انا ابن سبیل گو یعنی عربس مز شی عربی اس مز شی ونان ابن کونی چیز کس ابن یعنی کونی چیز ابن شی امس ام موجب ونا ام چھ چیز لازم اثر رکمت ابن السبيل کیا جیش وات آسا ام لازم رب نتاوی ونس کیا ابن السبيل آوا سمجھ جیتے پیٹ کہاں پرند شاہ سویس آب سیوت مزشی مالا بنتا بچھونا ابن الماء آبو نیچو بوسی من منا صبح ہے کیا اس منا من کیا ابنا الجوال اس گئی کمان ہند موبائل ہن نیچی کیا جیش آسان کمان سید لگیت موبائل ہن سید اس خدر شن زکاة یہ ابن السبيل اس بایت مز فائشو سوچنے کا پانس منزل مقصود اس ویتے کی ہند گو یہ ہوئی شو ایسے یہ مش اٹھ مد کمک زکات اور ربن فرمو ان یعنی اٹھ مصارف ربن فرمو انما حسرک سی یعنی یمن یوت حاصل لگی ہوئی اوا سمجھ گو توے فرماوان شیخ سمن منان ولا يجوز صرفها في غيرها ام بغیر نہ سچن باقی چیزن مزی صرف کرن جائز کا بنا المساجد مسجد بنان خطر و اصلاح الطرق و تشیر نہ خطر کہ از ربن کر امیک مستحق ذکر حسر سان فرمون انما الصدقات او سمج و تم موجب یم ایش مصارف یم ایش زکات مصارف سوا ایش اخرا علماء هنهز کی اس ونو تن فی سبیل الله کی علماء شی ونا یتم شیخ سمن سبد چونا ونا و من سبیل الله العلم الشرعی فی سبیل الله اسما شی ونا کی العلم الشرعی شرعی علم پتہ اس دیش اختلاف شات اترایس دی نشا لیکن ایش علماء هنهز اخرا کیا جی اتپیٹ یعنی اتپیٹ ہمیں فی سبیل اللہ سید کیا گسان چھو اسلام اس دفاع گسان چھو علم شرعی سید چھو اسلام اس کیا گسان دفاع گسان وہ تم موجب چھتا ہوئے ونان اہل علم انہیز اک جماعت اگر طالب علم غریب آسی اور امس آج کتاب انہیں ضرورت باقی انہیں چیزیں ضرورت امس حکو ام مز زکاة مز دیت بیید امس آج اگر طالب علم غریب آسی نہیں وقف آسی پر پان کرومت علم خطر تم سویفت فقیر سنس کیٹگری مز دیت اما مسئلہ سمجھ بس لیش علماء انہیز اخر آئی وہ تم لحاظ گو یمش مصارف کمیک یہ مصارف زکات اوا سمجھ گو یہ اس اسے ات زکات اس متعلق ان شاء اللہ تعالی کو ستن نقطن تحت کر انا اسی بیان رودنا یا یاد ان شاء اللہ اور ریویژن تہ کریو تو ان شاء اللہ تعالی ات اور بیش ہم ایشیل تہ مسئلہ اس گسان پیش سو گو علماء کرام ان ست متعلق کانٹیکٹ کرن اور تہ مطابق پت پن مسائل حل کرن اگر علماء ہن اختلاف اس لبان پت گس پن فل علم نزون ات پٹ تہ ات مز کیا ایل پت باس امس کی کیا گو واضح یہ کر تہ مطابق عمل چھا ٹھیک یہ ذہن چھ كفي إن شاء الله تعالى أقول هذا وأستغفر الله لي ولكم.